مرزا سمون دپوس قران یم چی اختلافات چوکتولان رب کائناتن فرموت من روحا ما او بینه پور دنیا اگر قیامت استام کرک دی یتا کی اتس ونان چ آسمان خاست چ نا ونا کس کرک دی دی خاست چ آسمان دپک صحابن اوس نعوذ باللہ اکھ کی سید بوگز تم اس اکھ کی سید دشمن تم اکھ کی سید عداوت پور دنیا اگر یہ کر رب فرماوا روح ما او بینہم تم اس اکھ کی سید رحم دل چلا چون کن رب سند مرزا کوت وات ام پت ونس دپس یم روایت چ یہ صحیح اس نہ چھن صحیح بخاری صحیح مسلم یا باقی حدیث شریف چن کتابن مز یم روایت یم چھ صحیح مگر یہ مقام اکمس انسان سند علماء ونا علماء نے متعلق الماء اذا بلغ القلتین لم يحمل الخبث آب یل زمٹکا آس گندگی ہند قطر ست نجس گسان یہ تم عالم متعلق ونان ول یل تم آن رب صف پت صف قرآن مجید مز تعریف کران تو کرو پانے انداز کنم تہ لٹو قرآن مجید مز یا ایھا الذین یہ کس اس رب فرماوا بروٹ کن کم آز وت کان دپ نا مے چھن تہند ایمان چھن مے باسان سو اکس عالم سن پروان حز پران سو دپا من احدث بدعہ احل الصیف فرمان یوس سے کہاں انسان بدعت چھ ایجاد کران سو چھ الٹیمیٹلی واتان تت بدعتس پہ تلوار جائز قرار دینس تا سو مطلب کیا گو سہ پگہ یم زن تمس تم پلو نا سہ تم سند پلو تم سندس تک تھاٹس پہ کن تہ ایکسٹریمس پہ گھن خطر تیار ون اس نفر ونان سہ مسلمان پتہ ات پہ پکن ول بیم چیز سہ ریفرنس دان تو اتنس سہ پہ ات منہجس پوت ہیوان یا لوب ہیوان مگر ام پتہ رب کائنات کن شکر سنا کہ تم دیت واریہن مسلمان ات منہجس پتہ علمی طور بیے عملی طور آبیری کرنک توفیق تو رب العالمین بنوین اس حقیقی معنن مز تمن لوکن س ون یل منہج اس وچان کن تہ منہجس متعلق تت پن اصول آسان قواعد و ضوابط آسان بنیاد آسان تمن بنیادن پہ اکس انسانس تم سمجھن آسان بیے تمن پہ روزن کار بند لازم آسان اگر اس تم منہجچ کت کرو اس منہج سلف کس بارس من پرابلم اخ سہ گو یہ کہ ات منہجس ست وابست لکن ہند واریہ تعداد بذات خود امہ منہج کے اصولوں نشن بے خبر بہ دم تب مثال اخ جمعہ دہ اس بات خان صاحب نے بڈگام تت ونو مے اگر اس پرس کان اسلامک تعارف اس اگر تمس ونو اسلام حض تریش چین دشنی ات یہ چین ترین شہن مز بسم اللہ کرون آغازس مز حمد پارون آخرس پہ اس نفر ونان جواب صحیح کن غلط مگر اسلامک تعارف ہے یہ اگر وہ کان نفر کن وجہ کنتھن یہ خوبر ات چوان تریش اس دب یہ اسلام نیبر یم نفرن یہ جواب دیت کات کر تم اصل مگر یہ جواب اس نہ صحیح یل حدیث جبریل اسمانس سوال او کرنا رسول اکرم صلی اللہ علیہ وسلم اخبرنی عن الاسلام تل حض اس فرمایو اسلام کیا تمو کیا فرمو ان تشهد ان لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم و تقیم الصلاة و تؤتی الزکاة و تصوم رمضان و تحج البیت ان استطعت الیہ سبیلا گو پانچ ارکان ایمان کرتے مو بیان یس یم پانچ ارکان ایمان مانی تو بس اجمالی طور ونا مسلمان یس یمو مز پانچو مز کن کر انکار زانت مانت بلا کان عذر کان جسٹیفیکیشن سہ اسلام نیبر
گوٚو ییٚتٮ۪تھ یُس اِسلامُک ییٚلہِ اَسہِ تعارُف دیُن چھُ تیٚلہِ چھِ اَسہِ اِسلامٕچ یۄس زَن فاوُنڈیشَن چھِ یۄس اَمِچ بُنیاد چھِ یِم اَمِکۍ بیسِک پرٛنسِپٕلز یِمَن وَنان چھِ تِمَن اصوٗلَن ہٕنٛز چھِ اَسہِ اَتِنَسَن جواب دیُن. أسۍ ہٮ۪کو نہٕ ؤنِتھ اِسلام چھُ یُس مےٚ اوٚتامَتھ مِثال عرض کٔر اِسلام ہَسا چھُ ترٛیش دٔچھنہِ اَتھٕ چھِ سُہ چھُ اِسلامَس منٛز پَتہٕ أنٛدرٕ اَکھ مَسلہٕ اَکھ سُنت اَکھ خٲر اَکھ مگر اِسلام ہٮ۪کو نہٕ أسۍ تَمہِ سۭتۍ یہِ کٔرِتھ. یِہوٚے مَسلہٕ چھُ گوٚمُت مَنہجِ سَلفَس تہِ. اگر تۄہہِ کٲنٛسہِ شخصَس چھُ آز وَنُن ژٕ کَر مَنہجِ سَلف قبوٗل مَثلاً تۄہہِ چھِ دعوت دِنۍ اَمِچ تُہۍ کیٛاہ ؤنِو أمِس اِنسانَس ژٕ کِتھ پٲٹھۍ ژٕ کیٛاہ کَر ژٕ یِکھ اَسلافَن ہٕنٛدِس طٔریٖقَس پٮ۪ٹھ. یہِ چھِ الحمدُاللہ سارنٕے پَتہ یہِ دعوت چھَنہٕ جمعیت اہلِ حدیثٕچ کٔشیٖرِ منٛز یعنی تِمو کٔڑ کینٛہہ نَفر سَمے آز برونٛٹھ 50 ؤری 100 ؤری پَتہٕ بَنوو تِمو کینٛہہ نٔو کانٛہہ دٔلیٖلہ پَتہٕ دوٚپُکھ لوٗکَن یہِ مٲنِو نہٕ یی. یہِ چھُ ہُمَن اَسلافَن ہُنٛد دیٖن سَمجھنُک طٔریٖقہِ کار. وۄنۍ چھُ رۄبہٕ سُنٛد فضل کہِ یِم یِم اَفراد ؤتھۍ یِمَن تہِ دیُت رۄبَن تٔتھۍ آبیٲری کَرنُک توفیٖق باقٕے کُچھ نہٕ ہے. کُنہِ ساتہٕ آسہِ یِمَن منٛز تہِ تِہنٛدِس مَنہجَس نِش عملی یا علمی طور دوٗرٮ۪ر. یہِ ہیٚکہِ بشری کمزوٗری تہِ ٲسِتھ یہِ ہیٚکہِ علمی کمزوٗری تہِ ٲسِتھ یہِ ہیٚکہِ عملی کمزوٗری تہِ ٲسِتھ. تَتٮ۪تھ وَنو نہ ییٚتٮ۪تھ چھُ مَنہج مُطابِق اَسلافَن ہٕنٛدۍ مَنہج مُطابِق چھِ غلطی گژھان. کُنہِ جایہِ آسَن تِم تَمچی کَتھ کَران الحمدُاللہ غالِب چھُ تی خٲر چھُ تی مُشاہدٕ چھُ تی تہٕ رۄب العالمیٖن کٔرِنَکھ تِم کوٗشِش قبوٗل. اِسلیے وَنُن چھُ ییٚلہِ تُہۍ أمِس دعوت دِیِو اگر أمِس أسۍ وَنو اہلِ حدیث ہَسا گوٚو یا سلفی منہجَس پٮ۪ٹھ پَکَن وول ہَسا گوٚو سُہ چھُ سیٖنَس پٮ۪ٹھ اَتھٕ گَنٛڈان بیٚیہِ چھُ سُہ رَفُ الیدین کَران رُکوٗع وِز بیٚیہِ چھُ سُہ آمیٖن بِل جہر کَران مَثلاً. اگر أسۍ أمِس یِہوٚے وَنو تعارُف یہِ چھُ منہجِ سلف أسۍ چھِ وَنان صحیح کِنہٕ غلط جواب ؤنِو یہِ چھُنہ تیٚلہِ منہجَس منٛز کِہیٖنۍ. ییٚتہِ چھِ ہوے کَتھ یِوان صادِق. اَسہِ ٲس منہجِ سلف کٮ۪ن بُنیادَن ہٕنٛز کَتھ کَرٕنۍ أمِس اصوٗلَن ہٕنٛز. اصوٗل چھِ وَنان موٗلَن جَڈَس روٗٹٕس. اَسہِ ٲس موٗلَن ہٕنٛز کَتھ کَرٕنۍ أمِس سۭتۍ مگر أسۍ چھِ اَمہِ کٮ۪ن بَجے پَن ؤتھرَن ہٕنٛز کَتھ کَران أمِس. اِسلیے ییٚلہِ أسۍ یہِ صوٗرتحال چھِ وٕچھان گوٚو پرٛابلِم چھِ یہِ چیٖز کہِ یِم زَن اَتھ منہجَس سۭتۍ وابستہٕ اَفراد چھِ بَسا اوقات چھِ تِم تہِ کُنہِ جایہِ کُنہِ غلط فہمی منٛز یہِ چیٖز کَران. وَنان چھِ تِمَن اصوٗل وَنان چھِ تِم فروٗع یعنی وَنان چھِ تِمَن بُنیٲدی کَتھ وَنان چھِ تِم دوٚیمہِ دَرجِچ کَتھ. اَمہِ پَتہٕ یُس اَتھ منہجَس منٛز وۄنۍ سُہ مَسلہٕ گوٚو یُس مےٚ وٕنکٮ۪نَس کَتھ چھِ کَرٕنۍ چوٗنٛکہِ اَتھ منہجَس منٛز ٲسۍ اَسہِ اَکھ ٹرٛیک اَکھ دِنہٕ آمُت قرآن و سُنت سَمجھَن کِس بارَس منٛز. ییٚلہِ أسۍ اَسلافَن ہٕنٛدۍ دیٖن سَمجھنٕچ کَتھ کَرو أسۍ چھا یَلہٕ کِنہٕ أسۍ چھِ بنٛد؟ یہِ چھُ وۄنۍ سوال آسان. اَمی سۭتۍ گژھِ یہِ مَسلہٕ واضح کہِ یُس زَن سون ٹایٹٕل چھُ ہلہِ سلفیہ حُریت فِکِر کیٛاہ سلفیت چھا فِکری آزٲدی یا فِکرِ ہٕنٛز آزٲدی؟ أسۍ چھا سونٛچ کے طور پَر دیٖن سَمجھِن کے طور پَر چھا أسۍ آزاد؟ اَسہِ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ سَمجھو. یہِ چھُ مَسلہٕ. ییٚلہِ أسۍ کَتھ چھِ کَران کہِ منہجِ سلف گوٚو کیٛاہ أسۍ چھِ واتان تٔتھۍ نۄقتَس پٮ۪ٹھ یُس زَن علامہ البانی رحمتہ اللہ فرمایو فرمووُکھ فہمُنا مُقیدُن بہِ فہمہِ سلفِ صالح. تِمو فرمایو یُس زَن سون فہم چھُ یعنی دیٖن سَمجھنُک سُہ ہَسا چھُ مُقید سُہ چھُ گٔنڈِتھ سُہ چھُ تَتھ چھُ گیراو کٔرِتھ سُہ چھُ اَٹیچ کٔرِتھ کَتھ سۭتۍ بہِ فہمہِ سلفِ صالح سانٮ۪ن اَسلافَن ہٕنٛدِس فہمَس سۭتۍ یِمَے صحابہ تابعیٖن تبع تابعیٖن. أسۍ گٔژھۍ نہٕ تِہنٛدِس فہمَس نٮ۪بر نیرٕنۍ یا أسۍ گٔژھۍ نہٕ تِہنٛدِس فہمَس مُخٲلِف بَنٕنۍ مگر گژھان کیٛاہ چھُ أسۍ چھِ سَمجھان پَننہِ جایہِ. اچھا گۄڈٕ وٕچھو اَتھ اُلٹہٕ کیٛاہ چھُ. اَتھ اُلٹہٕ چھُ تُہۍ وٕچھِو کۭتیاہ نظریات بَنے یَتھ اُمَتَس اَنٛدَر کۭتیاہ مُفکِر ؤتھۍ یَتھ اُمَتَس اَنٛدَر کۭژاہ شخصیات پَتہٕ تِہٕنٛزٕ جمٲژ بَنے یَتھ اُمَتَس منٛز مُختلِف نظریاتَن تحت.
تِمن نظریات کیازِ آیہِ وجوٗدس؟ اگر تُہۍ وٕچھِو ساروی کھۄتہٕ بوٚڑ وجہ اوس کہِ تِمو ترٛٲوہم اسلاف. اگر تِم اسلافن روزے یہِ غۄلام یتھ أسۍ وَنو اتھ بارس منٛز یا تابعہ دار، تیٚلہِ یِہن نہٕ یِم نٔے نٔے خیالات نٔے نٔے تھاٹس یِہن نہٕ دیٖن کِس ناوس پٮ۪ٹھ وجوٗدس. ییٚلہِ تِمو تِم ترٛٲے، نٔتیٖجہٕ کیاہ درٛاو؟ نٔتیٖجہٕ درٛاو اکھ وَنان اوس اکھ دٔلیٖل، بیاکھ وَنان اوس چھُ بیاکھ دٔلیٖل. گوٚو اگر أسۍ دیٖن سمجھن کِس بارس منٛز تہِ یی سمجھو کہِ أسۍ ہسا چھِ یَلہٕ، اَسہِ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ پَکناوو أسۍ یہِ دیٖن، تیٚلہِ گژھِ اَسہِ تہِ سوے وَنان یۄس وَننَس علاج کرنہٕ خٲطرٕ أسۍ یہِ دعوت ہٮ۪تھ ٲسۍ درٛامٕتۍ. أسۍ درٛایے یہِ دعوت ہٮ۪تھ ییٚمہِ غرضہٕ خٲطرٕ کہِ أسۍ نسا گٔژھۍ نہٕ گژھٕنۍ بیگنٛڈ، أسۍ نسا گٔژھۍ نہٕ نَیَن نَیَن خیالاتَن نَیَن نَیَن فِکرَن ہٕنٛدۍ گژھٕنۍ شِکار. مگر اگر اَسہِ پَنُن پان سَمٕج اَتھ بارَس منٛز آزاد، اَسہِ گژھِ اُلٹہٕ تہِ یہِ کینٛژھا تِمن گوٚو یِمن أسۍ دَپان چھِ علاج کَرہاو. وۄنۍ یِمو أسۍ چوٗنٛکہِ اگر أسۍ اَتھ پٮ۪ٹھ زبٲنی بیٚیہِ اَمِکۍ معاملات ییٚمہِ انداز ڈِسکَس کَرو سُہ گژھِ واریاہ وقت، بہٕ چھُس آز یَژھان مۄختصر کَتھ کَرُن. تَتھ چھِ واریاہ وجوٗہات، اِسلیے یِمو أسۍ فوراً نوٹَس کُن. تۄہہِ برونٛٹھ کَنۍ چھُ الحمدُاللہ گۄڈنِکِس صفحَس پٮ۪ٹھ وٕچھِو تُہۍ التقید بالمنهج السلفی، یعنی منہج سلفَس سۭتۍ روزُن مقید، اَتھ منٛز روزُن محصوٗر، نٮ۪بر نہٕ نیرُن، دٔچھُن کھووُر نہ ژَلُن، یہِ چھُ ٹایِٹ. اَمہِ پَتہٕ یُس لفظ گۄڈنٮ۪تھ ییٚتِنَسَن کَتھ کَرنہٕ آمٕژ چھِ، ییٚلہِ أسۍ دعوت دِوان أسۍ کیٛاہ یَژھان؟ أسۍ چھا یَژھان نوٚو کانٛہہ نعوذ باللہ دیٖن؟ یِتھ پٲٹھۍ بعض لُکھ چھِ وَنان ہے مےٚ ہَسا چھِ نوٚو دیٖن وَنان، کینٛہہ چھِ وَنان یِم ہَسا چھِ لادیٖنیت وَنان، لادیٖنیت یا لا مذہب، یعنی یِم ہَسا چھِنہٕ کانٛہہ مذہبٕے مانان، یِم ہَسا چھِ کانٛہہ دیٖنٕے مانان. مگر ییٚلہِ أسۍ اَصلَس کُنَتھ واتو، سون مطلب چھُ أمِس مُسلمانَس وَنُن ژٕ بَن اَصٕل مُسلمان، المُسلم الحقیٖقی چھُ سون مطلوٗب، ژٕ بَن اَصٕل مُسلمان. وۄنۍ ییٚلہِ أسۍ اَصٕل مُسلمان وٕچھو، یہِ مُسلِم کٔمِس وَنان؟ اگر تُہۍ وٕچھِو تَتھ منٛز ییٚلہِ أسۍ وَنو نہ حظ سٲنۍ دعوت نہ حظ چھےٚ نٔو دٔلیٖل کینٛہہ، مُسلمانَس چھِ أسۍ وَنان ژٕ بَن اَصٕل مُسلمان، پَتہٕ چھِ ژور لفظ أمِس مُسلمان سٕنٛدِس ڈیفِنِشَنَس منٛز تۄہہِ ڈِکشنریَن منٛز یا تعریٖفاتَن ہٕنٛز کِتابَن منٛز نیران. گۄڈنیُک چھُ تۄہہِ مُسلِم، دوٚیِم چھُ مُستَسلِم، ترٛیٚیِم چھُ الخادع، ژوٗرِم چھُ المُعتَنِق. مُسلِم یہِ چھِ وَنان تٔمِس جانوَرَس یۄس نَستہِ منٛز آسہِ رَز ترٲومٕژ مٲلِکَن، پَتہٕ آسٮ۪س پانَس پَتہٕ پَتہٕ پَکناوان. ییٚلہِ تٔمِس وَنو مُسلِم، تیٚلہِ چھا مُسلمان بےٚ گَنٛڈ کِنہٕ مُسلمان چھُ گَنٛڈ کٔرِتھ؟ دوٚیِم لفظ المُستَسلِم، المُستَسلِم گوٚو یِم سَرَنڈَر کوٚر، اِستِسلام کوٚر، اِستِسلام گوٚو سَرَنڈَر کَرُن. اگر مِثال کہِ طور پَر بہٕ کَرٕ تۄہہِ برونٛٹھ کَنٮ۪تھ سَرَنڈَر، اَتہِ چَلہِ حظ میون وۄنۍ کِنہٕ تُہُنٛد؟ چَلہِ نہ وۄنۍ تُہُنٛد، میون کَتہِ چَلہِ؟ گوٚو یُس سَرَنڈَر کَرِ سُہ چھا یَلہٕ کِنہٕ بنٛد؟ ترٛیٚیِم الخاد، یُس جھُکیو کٲنٛسہِ برونٛٹھ کَنٮ۪تھ، جھُکُن چھِ اَکھ علامت آسان کہِ مےٚ مون چون، یَتھ أسۍ وَنان چھِ سَرِ تَسلیٖم خم کَرُن، قبوٗلیتُک کَلہٕ جھُکاوُن. ییٚلہِ أسۍ یہِ جھُکاوو پَتہٕ کَتہِ چھُ میٲنۍ اَتہِ کارِستٲنی چَلاوٕنۍ. ژوٗرِم لفظ چھُ آمُت المُعتَنِق، المُعتَنِق کیٛاہ چھُ آسان؟ یہِ چھُ ترٛاوان کانٛہہ نٲلۍ پانَس کانٛہہ چیٖز، مِثال دِمو أسۍ أمسٕے جانوَر سٕنٛز، جانوَرَس چھِ نٲلۍ آسان ۂٹۍ کوٚر، تَتھ چھِ پَتہٕ رَز گَنٛڈان. گوٚو یُس أمِس یہِ ۂٹۍ کوٚر نٲلۍ چھُ ترٛٲو یہِ کَمہِ غرضہٕ خٲطرٕ؟ یہِ چھا گَنٛڈنہٕ خٲطرٕ کِنہٕ یَلہٕ ژھٕننہٕ خٲطرٕ؟ گوٚو یہِ چھُ گَنٛڈنہٕ خٲطرٕ. گوٚو ییٚلہِ أسۍ وَنان چھِ مُسلمانَس، أسۍ حظ چھِ یَژھان بُنیٲدی طور بہٕ تہِ تہٕ ژٕ تہِ، أسۍ گٔژھۍ بَنٕنۍ حقیٖقی مُسلمان. حقیٖقی مُسلمان چھُنہٕ بےٚ گَنٛڈ گژھُن، حقیٖقی مُسلمان چھُ گَنٛڈَس منٛز یُن. کَتھ گَنٛڈَس؟ یہِ چھُنہٕ ہُہ گَنٛڈٕ کینٛہہ آنِیَن کھٮ۪نُک گَنٛڈٕ کینٛہہ، یہِ کُس گَنٛڈ؟ یَتھ پٮ۪ٹھ ییٚتٮ۪س أسۍ کُنہِ جایہِ گٔنٛڈِتھ چھِ آسان. أسۍ چھِ دیٖن کِس بارَس منٛز گٔنٛڈِتھ تھاونہٕ آمٕتۍ، گٔنٛڈِتھ تھاونہٕ آمٕتۍ کَس؟ رۄبہٕ سٕنٛدِس دربارَس منٛز تہٕ رسوٗلِ اکرم صلی اللہ علیہ وسلمٕنٛدِس فرمانبردٲری منٛز، أتھۍ منٛز چھِ أسۍ گٔنٛڈِتھ تھاونہٕ آمٕتۍ. اِسلیے أسۍ چھِ یَژھان تَتھ گَنٛڈ یُس یہِ چھُ یہِ گوٚژھ مضبوٗط گژھُن، نہ کہِ أسۍ گٔژھۍ یَلہٕ گژھٕنۍ. تِمن چھِ وَنان لۄگل جانور، لۄگل جانورَن ہٕنٛدۍ پٲٹھۍ گٔژھۍ نہٕ أسۍ گژھٕنۍ یَلہٕ. أسۍ ژَلو کال آسو أسۍ عیٖسٲیِس سۭتۍ، بیٚکہِ دۄہ آسو یہوٗدِس سۭتۍ، بیٚکہِ دۄہ آسو بیٚکِس بَلایہِ سۭتۍ، یہِ دٔلیٖل چھَنہٕ مُسلمان، حقیٖقی مُسلمانَس چَلہِ نہٕ یہِ. اچھا، اَمہِ پَتہٕ پَکو برونٛٹھ پَہَن. مِن اَساسِیاتِ سَلَفِیہ،
مےٚ چھُ وٕنکیٚنَس اَصلی تۄہہِ وَنُن کہِ بحثیت یہِ سیلفی یا منحج سیلفَس منٛز کوٗتاہ چھُ اَسہِ ریسٹرکشنٕز، کوٗتاہ چھِ أسۍ گٔنڈِتھ، کوٗتاہ چھُ اَسہِ یہِ کہِ نہ سا تُہۍ چھُو أکِس مخصوٗص طٔریٖقہٕ کارَس پابنٛد، تُہۍ نہ چھِو نہٕ یَلہٕ کینٛہہ. اَمہِ پَتہٕ وٕچھو أسۍ یَلہٕ تہِ چھا کانٛہہ، پَتہٕ چھا سُہ پانَس سلفی تہِ وَنان، تَمہِ سۭتۍ کیٛاہ گژھان تِم چیٖزَن برونٛٹھ کُن. حصرُ الاعتبار بالوحی، ییٚلہِ اہلہِ دعوتہِ یا منحج سلفَس منٛز ییٚلہِ أسۍ کَتھ چھِ کَران، پَتہٕ ییٚلہِ أسۍ چھِ کَران اَتہِ کَتھ کہِ حُجت کیٛاہ چھُ، دیٖنی حُجت کیٛاہ چھُ، اعتبار کَتھ، معتبر کیٛاہ، اَسہِ چھِ فوراً یِوان برونٛٹھ کُن رسول اکرم صلی اللہ علیہ وسلم فرمان ترکتُ فیکم امرین، مےٚ ہسا ترٲیمو تۄہہِ منٛز ہدایتہِ کٔژ سرچشمہٕ زٕ. تُہۍ وٕچھِو منحج سلفَس سۭتۍ یِم وابستہٕ افراد چھِ تِمن چھُ واریاہن محاذن پٮ۪ٹھ پیوٚمُت لَڑُن. کُنہِ جایہِ ووٚتھ کانٛہہ نفر تٔمۍ دوٚپ ییٚتہِ اکثریت یَتھ کُن آسہِ تٔتھۍ سۭتۍ پَکو، مگر اہلِ حدیٖث کیٛاہ اوس وَنان یا منحج سلفَس سۭتۍ کہِ ترکتُ فیکم امر. اگر بہٕ تۄہہِ اَکٲے مِثال دِمہٕ، امام احمد بن حنبل رحمتہ اللہ، ییٚمہِ ساتہٕ فِتنہِ خلقہِ قُرآنَس منٛز تِمن سۭتۍ سُہ سلوٗک کَرناو، ژٕ وَن سا قُرآن چھُ مخلوٗق یعنی کرٛیشَن، اگر تہِ وَنو تیٚلہِ چھُ اَتھ منٛز ٲب تہِ مانُن نعوذ باللہ، تِکیٛازِ یُس زَن پٲدٕ چھُ آسان کَرنہٕ آمُت کانٛہہ چیٖز مخلوٗق یُس آسان چھُ أمِس منٛز چھُ نۄقُس آسان. یِم تہِ وَنان ٲسۍ کہِ تُہۍ مٲنِو یہِ چھُ مخلوٗق، تَمیُک مطلب گوٚو اَتھ منٛز چھُ ہیٚکہِ ٲب ٲسِتھ نعوذ باللہ، مگر علماء سلف ٲسۍ دَپان یہِ چھُ رۄبہٕ سُنٛد صِفت، یِتھ پٲٹھۍ رۄبَس چھُنہٕ ٲب تِتھٕے پٲٹھۍ چھُنہٕ تٔمۍ سٕنٛدِس صِفتَس منٛز تہِ ٲب آسان. مسلہٕ گوٚو بَڑان یُس زَن تۄہہِ بوٗزمُت چھُ فِتنہِ خلقہِ قُرآن، یَتھ پٮ۪ٹھ بَجہِ بَجہِ کِتابہٕ تہِ چھےٚ لیکھنہٕ آمژٕ، مگر تُہۍ وٕچھو اِمام احمد بن حنبل رحمتہ اللہ، ییٚمہِ ساتہٕ تِمن کَمر اوس کوڈو سۭتۍ ژَٹنہٕ یِوان، تِہُنٛد اوس جواب یُس تاریخَس منٛز چھُ دَرٕج، ایتونی بہِ آیتہِ مِن کِتابِ اللہ او بہِ سُنَّتٍ مِن سُنَنِ رسولِ اللہ صلی اللہ علیہ وسلم حتّٰی اقول بہِ، اگر تُہۍ یَژھان چھُو کہِ بہٕ گوٚژھُس تی وَنُن یہِ تُہۍ چھُو یَژھان بہٕ وَنہٕ، بہٕ تہِ وَنہٕ تی، مگر شرط چھُ صرف أنِو تُہۍ زٕ چیٖز، یا أنِو آیتُ مِن کِتابِ اللہ، نَتہٕ أنِو سُنَّتُ مِن احادیثِ سُنَنِ رسولِ اللہ صلی اللہ علیہ وسلم. ٹھیٖک، تِمو ووٚن نہٕ ترٛیٚیِم چیٖز تُہۍ أنِو بادشاہَس کیٛاہ چھُ خۄش گژھان، تَتھ أنِو مۄہر ترٛٲوِتھ بہٕ تہِ مانہٕ. ٹھیٖک، وۄنۍ یُس اَکھ اِنسان اَنہِ کانٛہہ چیٖز تہٕ کَرِ اَتھ اَندَر شٲمِل، دَپہِ نہٕ حظ خاب تہِ مٲنِو، اَکھ أکۍ جان اِنسانَن چھُ خاب وٕچھمُت، سُہ مٲنِو دیٖنَس منٛز حُجت مِثال کے طور پَر، تٔمِس وَنو أسۍ جواب کیٛاہ، برونٛٹھ کَنۍ چھُ جواب مَن احد صفی عمرِنا ہذا ما لیس منہ فہو، باسے ما مانہِ ہا میون مِزاز تہِ أمسٕے وَنَن وٲلِس سۭتۍ ییٚمۍ فلٲنۍ صٲبَن ووٚن خاب وٕچھ، بٔلکہِ چھُس بہٕ تیوٗتاہ کَمزور باسے ما مانہٕ ہا بہٕ تٔمِس برونٛٹھ بَروسہٕ کٔرِتھ تٔمِس بُزرگَس پٮ۪ٹھ، مگر اَتھ چھِ رَد آسنٕچ مۄہر ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم، رِجیکٹِڈ. تُہۍ ہیٚکِو نہٕ، أسۍ ہٮ۪کو نہٕ تِہنٛدِس شریعتَس منٛز بیٛاکھ کانٛہہ چیٖز دٲخل کٔرِتھ، اِسلیے وۄنۍ چھِ اَسہِ پابنٛد کِنہٕ أسۍ چھِ یَلہٕ، اگر یَلہٕ آسہٕ ہاو تیٚلہِ وَنہٕ ہاو دۄہ دِش آز چھُ مےٚ باسان یِتھ پٲٹھۍ، آز چھُ ہاں آز کَرو یَتھ چیٖزَس پٮ۪ٹھ ووٹِنٛگ اگر زیادٕ أتھۍ کُن آے، یا آز وٕچھو فَلٲنۍ بُزرگ کیٛاہ وَنہِ، پَکہٕ ہاو نہ تیٚلہِ أتھۍ پٮ۪ٹھ، مگر أسۍ چھِ پابنٛد. تِمو فرمو یُس اَتھ منٛز کیٚنٛہہ مٔزیٖد چیٖز ہٮ۪تھ یِیو فوارات، سُہ چھُس مَردوٗد، پَتہٕ کیٛاہ اَثر تَتھ پٮ۪ٹھ محنت کَرنَس. اَمہِ پَتہٕ پَکو برونٛٹھ اَتھ تقیُد بہِ منحج سلف یا فہمِ سلف، یِمَن اَصلافَن ہِنٛدِس فہمَس پٮ۪ٹھ تِہٕنٛز وے آف اَنڈَرسٹینٛڈِنٛگ یۄس أسۍ وَنان، تِمو کِتھ پٲٹھۍ سَمجھ یہِ دِیِن. مِثال کے طور پَر أسۍ چھِ وٕچھان رۄبہٕ سُنٛد فرماو اَقِمُ الصَّلاۃ، ہاں رۄبَس مٔنٛگِو کہِ مےٚ گوٚژھ نہٕ زیادٕ یہِ زیٹھُن، تِکیٛازِ میون عادت چھُ یہِ بُرٕ عادت زٕز ترٛےٚ ترٛےٚ گَنٹہٕ، تہٕ مگر آز چھُس بہٕ یَژھان بہٕ کَرٕ ہا مۄختصر، بیٚیہِ چھُ الحمدُاللہ تُہۍ تہِ طالبہِ علم، تُہۍ چھُو سٮ۪ٹھاہ پَران بوزان ہیٚچھان، میٲنۍ اِشارات چھِ اِنشاء اللہ سٮ۪ٹھاہ. اَصلافَن ہُنٛد یہِ سو دیٖن سَمجھنُک یُس طٔریٖقہٕ چھُ، اَتھ نِش چھُنہٕ اَسہِ نٮ۪بر نیرنٕچ گُنجٲیِش کینٛہہ، یہِ چھُنہٕ اِختِیٲری مَسلہٕ کینٛہہ، یہِ بیٚیہِ چھُ یہِ رۄبہٕ سُنٛد فرماوُن اَتھ بارَس منٛز، یہِ چھِ پرٛابلِم. واریاہ مُسلمان بٲے تِم چھِ سَمجھان یُس یہِ سلفی تھاٹ چھِ یا سلفی آیڈیالجی یَتھ تِم وَنان، یہِ ہَسا چھِ یِمو أکۍ جماعتَن الگٕے کٔڑمٕژ، پَتہٕ چھُ تۄہہِ پاے تِم کَمَن کَمَن کُن چھِ یہِ کَران منسوٗب، کُنہِ وِزِ وَنان یہِ چھِ اِبن تیمیہ، کُنہِ وِزِ وَنان یہِ چھِ اِمام بُخاری، منٛز وَنان یہِ چھِ ثناء اللہ امرتسری، بعضے وَنان یہِ چھِ محمد بن عبد الوہاب رحمہم اللہ اجمعین، تہٕ یِتھ پٲٹھۍ وَنان پنٛنہِ بے خبری سۭتۍ یِم چیٖز. بہرحال اللہ تعالیٰ کٔرِن سارنٕے اَصلُک ہِدایت. ییٚلہِ أسۍ وٕچھان چھِ اَمِکۍ فاوُنڈیشَن منحج سلفٕچ، تِم چھِ اَسہِ آیات برونٛٹھ کَنٮ۪تھ،
یِہُنٛد تفسیٖر تۄہہِ الحمدُاللہ پٔرمٕتۍ چھِ، مےٚ چھُ اَمہِ منٛز شاہِد وَنُن. شاہِد گوٚو یُس نۄقتہٕ بُنیٲدی مطلوٗب چھُ آسان، تَتھ وَنان شاہِد. رۄبَن ییٚلہِ فرمو وَمَن یُشاکِکِ الرَّسُولَ مِن بَعْدِ مَا تَبَیَّنَ لَهُ الْهُدَى وَيَتَّبِعْ غَیْرَ سَبِیلِ الْمُؤْمِنِینَ نُوَلِّهِ مَا تَوَلَّى وَنُصْلِهِ جَهَنَّمَ وَسَاءَتْ مَصِيرًا. یُس اَمہِ آیَتَس منٛز مےٚ شاہِد چھِ، یعنی مطلبُک نۄقطہٕ، سُہ چھُ یہِ یُس ہسا یِمَن مومِنَن ہٕنٛز وَتھ ترٛاوِ. مومِن کَم ٲسۍ ییٚمہِ وِزِ قرآن نازِل اوس گژھان؟ یِمَے اَصلاف، یِمَے صحابہ. سۄ یِہٕنٛز وَتھ ترٛاوِ تٔمِس کیٛاہ گژھِ؟ نُوَلِہی مَا تَوَلّٰی، یَتھ گُمرٲہی منٛز سُہ گوٚو أسۍ بٔڑراوون تٔتھۍ منٛز. وَنُصْلِہی جَہَنَّم، پَتہٕ سوزون کوٚت؟ وَسَاءَتْ مَصِیرًا. وۄنۍ چھا یہِ اَصلافَن ہُنٛد دیٖن سَمجھنُک مَسلہٕ اِختِیٲری کِنہٕ یہِ چھُ اِضطِرٲری؟ اِضطِرٲری، اِضطِرٲری گوٚو مطلب مجبوٗری، اَتھ چھَنہٕ کانٛہہ گُنجٲیشی. یُس یہِ ترٛایہِ تٔمِس چھُ روزُن جہنمَس گژھنہٕ خٲطرٕ تَیار. یہِ چھُنہٕ ظہوٗر صٲبُن، یہِ چھُ قرآنِ مجیٖد اللہ تعالیٰ فرماوان. اِسلیے أسۍ چھا تِمن اَصلافن نِس بارَس منٛز یَلہٕ وَلہٕ آز گژھٕ بہٕ فلٲنِس سۭتۍ، پگاہ گژھٕ بہٕ فلٲنِس؟ نہیں، یۄس آیت أسۍ اَتھ خٲطرٕ بُنیاد بَناوان چھِ سۄ چھِ یہِ وَنان کہِ اَگر ژٕ تُہۍ تِمن نِش ڈٔلِو، رۄب بَڑرایو تٔتھۍ گُمرٲہی منٛز یَتھ منٛز پیٚو، یہِ گوٚو دُنیاہَس منٛز سزا، بیٚیہِ گوٚو آخرَتَس منٛز وَنُصلِہِ جَہَنَّم. رۄبَس منٛگو رۄبہٕ دُشوٕ مُصیٖبتو نِش دِنا یاد. دوٚیِم آیت یۄس آمٕژ چھِ وَنہِ آمَن اوبی مِسلِما آمَن تُہۍ بی فقد اهتدوا وان تولوا فانما هم في شقاق. شاهد چھُ یہِ وان تولوا فانما هم في شقاق. وۄنۍ اگر یِمن مومِنن ہٕنٛدِس طٔریٖقس بوٗت پھیُر، کَمن مومِنن؟ یِمنٕے صحابت اصلا. فانما هم في شقاق، تیٚلہِ حظ پیٚیہِ یِم دوٗرِس منٛز، راہِ راستس نِش حظ ڈٔلۍ یِم. فسیک فی کہم اللہ، رۄب کَریو تۄہہِ یِہِنٛدِ شَرٕ نِش رٲچھ. وہ سمیع العلیم، سُہ چھُ سٮ۪ٹھاہ بوزوُن تہٕ زانوُن. گوٚو یہِ اِنسان چھُ شریٖر بَنان، بیٚیہِ چھُ اِنسان راہہِ راستہٕ نِش دوٗر پیٚوان ییٚلہِ یہِ تِمن اَصلافن چھُ ترٛاوان. وۄنۍ چھا یَلہٕ گی کِنہٕ وۄنۍ چھِ گنٛڈ؟ اَمہِ پَتہٕ وٕچھو آیت بٔلکہِ حدیٖث مُبارک یَتھ منٛز رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ فرمو اِرباز بن ساریہ سُنٛد حدیٖث رضی اللہ عنہ، پَتہٕ فرموو کہِ رٔٹۍ زیو میون تہٕ بیٚیہِ میانٮ۪ن یِمن خُلفاہن ہُنٛد طٔریٖقہٕ. اکھ تفسیٖر چھُ تَتھ شارحیٖن حدیٖث وَنان، خُلفا سۭتۍ چھِ مُراد سٲری صحابہ. بہرحال فرموُکھ تمسکو بِہا، اَتھ کٔرزیو تھپھ حظ، نہ چیٖرٕ تھپھ، مضبوٗط تھپھ. وَ عبدوٗ علیہ بِن نواجِز، اَتھ کٔرزیو کَمہِ سۭتۍ تھپھ؟ اگر دَنٛدو سۭتۍ ووٚنو یہِ چھِ کَمزوٗری. أڑۍ چھِ وَنان أڑمو سۭتۍ، أڑۍ چھِ وَنان أرمو سۭتۍ، جو بھی ہو، ڈاڈ چھُ پرٛٮ۪تھ کٲنٛسہِ فِکرِ تَران. پٔتمیو دَنٛدو سۭتۍ کٔرزیو اَتھ تھپھ. وۄنۍ ییٚلہِ پٔتمیو دَنٛدو سۭتۍ چھِ تھپھ کَرٕنۍ، گوٚو اَسہِ چھِ بٔندِش کِنہٕ أسۍ چھِ یَلہٕ؟ یِہوٚے بٔندِشہِ ہُنٛد لفظ گژھِ اَسہِ آز سَمٕجھ یُن، بَس یُتُے چھُ مےٚ اَصلی وَنُن. فرماوان علامہ مُقبِل الوادی رحمت اللہ علیہ، فرماوان السلفیہ لیست جُبہ، فرماوان سلفیہ چھُنہٕ جُبہ کیٚنٛہہ. جُبہ ؤنۍ تو تُہۍ پھیٚرن کٲشرِس منٛز، یہِ چھُنہٕ پھیٚرن. یلبسوہا من اراد، یُس یژھِ سُہ لاگہِ اتھ. واذا اراد خلعہا خلعہا، پَتہٕ ییٚلہِ یژھِ دَپہِ آز ووت وۄنۍ مارٕچ، وۄنۍ تھاوٕ بہٕ یہِ پھیٚرنہن نٮ۪بر کٔڑِتھ. پَتہٕ وٕچھ اَسہِ برونٛٹھ کُن أسۍ کَتٮ۪تھ کَتٮ۪ن چھِ یہِ نٮ۪بر کَڑان. بلہِ اِلتِزامُن، وۄنۍ چھُ مَسلہٕ اکھ، بعض دَفا چھُ کانٛہہ اِنسان کَران یہِ چھُ دَپان نَمنَمتَن کَتھَن منٛز مانہٕ بہٕ اَصلافَن منٛز، مگر کُنہِ أکِس کَتھِ منٛز ہَسا مانہٕ بہٕ اَخلافَن منٛز، یعنی یِم تِمو پَتہٕ آے پَتہٕ کوٚرُکھ تِہِنٛدِس مُخٲلِف، بہٕ ہَسا ترٛاوَکھ تَتہِ اَصلاف أتی، بہٕ رَٹہٕ پَتہٕ ییٚمۍ سُنٛد یُس پَتہٕ تِمَن واد آو یِم تِہِنٛدِس مُخالفت کٔر. یہِ چھا صحیح کَران؟ وۄنۍ مونوٗ نہٕ تۄہہِ اَکھ برٛونٛہہ سۭتۍ نٮ۪بر نیرُن، تُہۍ یِیِو یَتھ کُنَتھ. تُہٕنٛدِس تۄہہِ کیٛاہ جواب اَتھ، یہِ کیٛازِ چھُنہٕ صحیح کَران؟ جواب چھُ اَتھ منہج سلفَس منٛز چھُ اَکھ عملی اصوٗل اَکھ، سُہ چھُ تۄہہِ ییٚتنَس یہِ اَنڈَر لاین کٔرِتھ، لا تقبل المشارکہ، تھٲیزیو یاد ذہنَس منٛز تھٲیزیو یہِ، السلفیت لا تقبل المشارکہ. سلفیت چھَنہٕ یہِ دٔلیٖل، بہٕ دِمہٕ تۄہہِ یِتھ پٲٹھۍ اَکھ مِثال اَکھ، اگر تُہۍ فِقہِ مصالِکَن منٛز وٕچھو، مصالِکہِ عربان منٛز، فِق یُس زَن مذاہب چھِ یا مصالِک ؤنۍتو، تَتہِ چھُ
یِم زَن مسلکن ہٕنٛدۍ پیروکار چھِ آسان تِمن چھِ زٕ قٕسم. اکھ قٕسم چھُ سُہ سُہ دَپہِ جو بھی ہو مجھے اپنے مسلک سے باہر نہیں نکلنا ہے. ٹھیٖک. بیٛاکھ چھُ سُہ دَپہِ أسۍ ہسا ہٮ۪کو بعض مسایلن منٛز بیٚین کُن رجوع کٔرِتھ. یہِ چھُس بہٕ تِہنٛز کتھ کران, یہِ چھُنہٕ سٲنۍ کتھ چھنہٕ یہِ کینٛہہ. تِم چھِ أسۍ ہسا ہٮ۪کو, تِم چھِ تتھ ونان اصلاح المذہب. برصغیٖرس منٛز چھِ اتھ پٮ۪ٹھ تھانوی صٲبن واریاہ کینٛہہ مطلب محنت کٔرمٕژ یا کوٗشش کٔرمٕژ. أسۍ ہسا ہٮ۪کو بعضے ضروٗرتس منٛز بیٚکِس اِمام سُنٛد فتوا استعمال کٔرِتھ. تمہِ سۭتۍ نسا چھِنہٕ أسۍ پننہِ مسلک نِش نٮ۪بر گژھان. مگر ییٚلہِ أسۍ منہج سلفٕچ کتھ کرو, منہج سلف چھُنہٕ اَسہِ تمہِ انداز, أسۍ چھِ ہُتنس دپان ہے أمِس چھا یہِ آخرس گُنجٲیِش نٮ۪بر نیرنٕچ کِنہٕ نہ. أسۍ چھِ تَتہِ کران تٔمۍ سٕنٛز کتھ, مگر أسۍ کرو گۄڈٕ پنٕنۍ کتھ. مسلہٕ چھُ سون یی کہِ یُس یہِ منہج سلف چھِ اختیار کران لا تقبل المشارکہ, یہِ چھُنہٕ سُہ منہج کینٛہہ یتھ ژٕ دپکھ امہِ منٛز مانہٕ بہٕ 90%, 10 مانہٕ بہٕ بیٚکہِ سُنٛد, 50 مانہٕ بہٕ یہِ, 50 مانہٕ بہٕ بیٚکہِ سُنٛد. بہٕ اوسُس أکِس عالمِ دیٖن سُنٛد بوزان, سُہ اوس شیخ عبیدُاللہ جابری رحمتہ اللہ علیہ ہٕنٛدِس أکِس رِسالس کران شرح. تتھٕے منٛز ؤنۍ تِمو یہِ عبارت, دوٚپُکھ وقال البعض, عبارت وٕچھو, اکھ سلفی چھُ وَنان دَپان انا سلفی المنہج, بہٕ ہسا چھُس منہج اعتبار کیاہ, و صوفی الروحانیہ, روحانیتس پٮ۪ٹھ چھُس بہٕ صوفین سۭتۍ, و تبلیغی دعوہ, دعوتس منٛز چھُس بہٕ تبلیغس, و اخوانی تنظیٖم, تنظیٖمس منٛز چھُس بہٕ کتھ سۭتۍ. یہِ کیاہ قٕسما, أمِس کیاہ وَنو؟ اوٚتام مونو نہٕ تۄہہِ, مےٚ پرٛژھو تۄہہِ, مےٚ ووٚن نہٕ پانہٕ تہِ, تۄہہِ دوٚپوُ اکھ پونٛسہٕ تہِ نہٕ حظ چلہِ نہٕ, نَمنَمَتھ تہٕ اکھ تہِ نہٕ حظ چلہِ نہٕ. یہِ حظ گوٚو صاف و شفاف منہجس سلفس پٮ۪ٹھ آسُن. یِم چھِ پٕنٛژٕ کوٚرمُت پَنٕنہِ سَتھ رۄپیہِ. پٕنٛژٕ پونٛسہٕ مانو بہٕ سلفیت, پٕنٛژٕ پونٛسہٕ مانو بہٕ صوفیت, پٕنٛژٕ پونٛسہٕ مانو بہٕ تبلیٖغیت, پٕنٛژٕ پونٛسہٕ مانو بہٕ اِخوانیت. سون جواب چھُ یِتھِس سلفیَس, السلفیت لا تقبل المشارکہ, ژٕ کر از سارِ نو غور, ژےٚ کیاہ چھی کرُن, پانس مہٕ تھاو ڈارکس منٛز کینٛہہ. کھسو بیٚیہِ ہیوٚر واپس. تحقیق الانتصابس منٛز چھُ لیٚکھِتھ عمر عبد المنعم فرماوان الاصول التي بنى عليها اهل الحديث منهجهم في الدعوه الى الله, تتھ کتابہِ ہِنٛدِس مقدمس منٛز فرمان وقد انتسب اليهم اليوم زورا وتدليسا, یتھ زمانس منٛز ہسا چھِ بعض تِم لوٗکھ یِم پنُن پان چھِ منہج سلفس کُن وابستہٕ کران, مگر زورن بہتان, تدلیسا بیٚیہِ دھوکہٕ دِنہٕ خٲطرٕ. من لا يعتبر باصولهم, أسۍ کیازِ وَنان یہِ چھُ زوٗر یعنی بہتان بیٚیہِ تدلیٖس یعنی دھوکھٕ؟ وجہ چھُ یہِ کہِ لا يعتبر باصولهم, سُہ کُس مسلمان یُس دَپہِ بہٕ ماننہٕ توحیٖدٕے, بہٕ ماننہٕ نٮ۪مازٕے, بہٕ ماننہٕ روزَے, بہٕ ماننہٕ زکاتٕے, بہٕ ماننہٕ حجی, سُہ کَپٲرۍ گوٚو مُسلمان؟ تِتھَے پٲٹھۍ یُس منہج سلفٕکی اصوٗلٕے مانہِ, سُہ کَپٲرۍ کِنۍ گوٚو سلفی؟ وۄنۍ آسہِ سُہ وَنان ہے مےٚ مٲنِو توتہِ سلفی. زوٗرَن و تدلیٖسَن, اَکھ بہتان بیٚیہِ بیٚکِس دھوکھٕ. وَلا يتقيد بمنهجهم ولا يسير على طريقتهم, نہ چھِ تِہِنٛدِس منہجَس منٛز سُہ مُقید روزان. آز یُس بہٕ تۄہہِ پیغام چھُس وَنُن یَژھان ییٚتہِ, سُہ گوٚو مُقید روزُن, گٔنڈِتھ روزُن. یہِ نَسا چھُنہٕ مُقید روزان. یِمنٕے مُتعلِق فرماوان عمر عبد المنعم, فرماوان یِہُنٛد یُس زَن انتِصاب چھُ اَتھ منہجَس سۭتۍ, یا چھُ یہِ زوٗر یعنی بہتان, نہ تدلیٖس یعنی دھوکہٕ دِی. اِختِصارَس کُنَتھ پَکان پَکان نتائج تحرر چھُ اَتھ ہیٚرِ کَنۍ لیٚکھِتھ. نتائج تحرر یعنی یُس یہِ لِبٲرٹی أمۍ اِنسانَن نی پَنٕنِس منہج کِس بارَس منٛز, وَنان چھُ بہٕ چھُس سلفی, کیٛاہ وَنان, بہٕ چھُس سلفی, مگر یہِ چھُ لِبرَل. کَتھ چھا سَمٕجھ یِوان؟ وَنان چھُ بہٕ چھُس سلفی مگر چھُ لِبرَل. لِبرَل مطلب کیٛاہ گوٚو؟ لِبرَلِزٕم چھِنہٕ سلفیت, اَمہِ دھوکہٕ منٛز نیرو أسۍ, تَمی دھوکہٕ منٛز چھُس بہٕ یَژھان آز گژھِ اَسہِ نیرٕنۍ, بہٕ تہِ تُہۍ تہِ. سلفیت لِبرَلِزٕم نہیں ہے. تُہۍ وٕچھِو, اگر تُہۍ وٕچھِو عالمِ عربَس منٛز سلفیو یِمن باطِل فِکرَن پٮ۪ٹھ رَد کَرنَس منٛز سٮ۪ٹھاہ محنت کٔر, تِمن منٛز چھُ لِبرَلِزٕم اَکھ, لِبرالِیہ یَتھ تِم عربِیَس منٛز اگر تُہۍ وٕچھِو تَتہِ نیرِ تۄہہِ اَلِبرالِیہ. پَتہٕ وٕچھِو تِمو کیٛاہ چھُ تَتھ مُتعلِق لیوٗکھمُت, کوٗتاہ محنت چھِ تِمو تَتھ پٮ۪ٹھ کٔرمٕژ. وۄنۍ چھُ نتایج کیٛاہ چھِ اَمِکۍ نیران, یعنی اگر یہِ اَکھ اِنسان یہِ درٛاو کَمہِ منٛز, یہِ منہج سلف منٛز, یہِ بَنیو لِبرَل, ہا
حالانکہ ونان کیا چھ پانس تمیک کیا چھ اس کیا بوز تمس متعلق تم سن پانس سلفی وننس چھ ز مطلب آ گو زور یعنی بہتان بیا گو تدلیس یعنی دھوکہ دی رب کرن سارنی اصلک ہدایت امی مطلب گو نا اس لوکن پہ شک کریں بی سرٹیفکیٹ بگراون ول یہ نہیں ہے مسئلہ یہ کہ اس سارنی پنس بارس من سوچ کہ یہ کیسا منہج اس من اسلافن ہند ونان تات کور پتہ سمری تمچ بنوت علماء اصول اس بیان کہ اگر نم نم اصول تو رٹو ادب واتو تو اسلافن ہندس طریقس پہ اس تمن اصولن آ باغی یت ون مخالف معاند سہ کپر گو تہس طریقس پہ ون اس یہ کران ونان بہ سلفن ست مگر نیران بنو لبرل امس انسانس کیا گسان نتائج تحرر وچو تھی اتباع الہوا گڈنچ بنانی خواہش ہند غلام افرائی دن تخلا الہ ہوا یہ بنان خواہش پرست امس بن اسلافن ہند تابے دار یہ بنان خواہشن ہند پرستار یہ الگ الگ یہ اخ دنیا یہ الگ دنیا دوم اتباع الشیطان یہ کلام اخ ون آمت حدیث مرفو ان صحیح من لا شیخ له فشیخه شیطان قشر ونان تات یس نا پیر کہین آسان تس پیر شیطان یہ صحیح کات مگر اس انسان ابو بکر و عمر و عثمان و علی رضی اللہ عنہم بی جملہ صحابان پن پیر مانن رسول اکرم صلی اللہ علیہ وسلم ہند شاگرد تہند تابے دار آس تہند دین سمجھو کے اعتبار تم سن پیر شیطان بنا تھی دپو یہ کت بنیاد پہ تھی ونان حدیث مبارک حدیث الخط تہ پتہ عبداللہ بن مسعود رضی اللہ عنہ روایت وعلی کل سبل من ہذہ السبل نہ خط کھوچ رسول اکرم صلی اللہ علیہ وسلم فرموکی گئی میون بات پتہ دچن کھوور تم لکیر وعلی کل سبل من ہذہ السبل شیطان یدعو الیہ گو اس انسان تہذ وت نش ڈول سکنس من پو یہ گو اتباع الشیطان چھس بیاکھ تمس نتیجہ بیاکھ نتیجہ چھ تمس اتباع الخلف یہ خلفن ہز پیروی من پیوان اس سلفن ہز تہ آسو پورمت سہ شعر سارے آس یاد تہ کل خیر فی اتباع من سلف یم گزرے نیک تہذی پیروی من سورے خیر و کل شر فی ابتداء من خلف سوری شر پتہ ان والن تم ناہنجار ہندین بدعتن من مگر اس سلفن ترائے سہ کمن من پیوان خلفن من اتباع المنحرفین پتہ بیاکھ مسئلہ گسان یم سات تھی منہج سلف ہچو پیروکار اگر بہ تہ کت ونو ونو تھی ونو مے اور سہ جواب اس ون امام احمد بن حنبل رحمۃ اللہ فرموک یا اس پہ پتہ علماء ونان تس مزید دپان حلک سلف یہ ونان چھ ٹھیک ات من سلف امام احمد بن حنبل رحمۃ اللہ فرما ایاک ان تتکلم فی مسئلۃ لیس لک فیہا امام ثم مکر کتھے تات مسئلس مز یت مز نہ ژے کان امام چھ امام یعنی اصاف و سلف و مز یہ چھ تہ زان الحمدللہ سون ایمان چھ کہ ژورے چھ اس امام کے اس چھ واریہ جلیل القدر الا یہ کہ من دیت اللہ تعالیٰ واریہ تھود مقام رب العالمین دین تمام امامان دینن اجر عظیم بے ثواب جزیل گو یہ انسان یل تھی مے پرسان چھو سلف الحمد للہ یم ساتن تھی ترو یہ سلفن ہن منا یہ مزاز یہ تھی ترو تہد منہج سوال کرن نتیجہ نیر پگہ یہ کان تم منحرف یعنی ڈیویٹ انحرافس ڈیویشنس مز اس پیو تمس انسانس تم سن بوزن تاز امس سلفن ستن یل نی امس یہ گانڈ رود یہ بوز پگہ ایرا گیرا نتھو کھیرا یہ امس سہ لاگہ امس پن دلیل ون یہ دپ یہی صحیح کہہ رہا ہے امہ پتہ نماز جل انحراف وچو اس کی انحراف چھ کی نمونہ ومونہ کی مثالہ وثالہ چھ کی کن یتھے پٹھ ہواس مز کت کر نمون چھ واریہ ون گو یس زن نا یت ونان یت زمانس مز لائیو مثال یعنی زندہ مثال زندہ مثالن مزن چھو تہی اخ مثال یوسف القرضاوی دپان نحن فی حاجت الی سلفیت متصوفہ یوسف القرضاوی چھ عالم عرب اک جان اک رائٹر بوڈ اک مفکر یمس نش واریہس خیرس تہ اک انسان انکار ہیک نہ کرت لیکن فکری طور اگر کان اک انسان چاہے سہ منہج سلفس ست وابستہ استن یا مت استن
پتہ نی سہ شیخ قرضاوی سن افکارن دپہ ہے یہ عالم دین تو یہ ہسا سلفیت ون سہ دو قسم مدینس مز عقید استاد شیخ عبدالرحمن الشبل تم گزرے اللہ تعالیٰ کرن تم گری کی رحمت تم دپان اما القرضاوی فقط قرض دینہ بالمقراض یہ شخص سن اس عبارت میں یتنس ان یت پہ کرو تھی غور دپان نحن فی حاجت الی سلفیت متصوفہ اس ہسا ٹھانڈان اس ہسا ضرورت اکہ سلفیت سو کو سلفیت گھس اس آسن سلفیت متصوفہ بیا نو سلفیت کشر پہ ون بہ درویش سلفیت یا درویش سلفی سہ درویش سلفی ونان ٹھیک اخرو تھی کرو زہد کت سان تالہ پہ ورا تقوا پرہیزگری سان اسلافن سان تالہ پہ مگر تھی کرو مجوسن ہند تم فلسفن یونانی فلاسفی تحت پینتھیزم تو وحدت الوجود دلیل تھی ونو اباہی اباہیت سلف یت صوفیت کس ناوس پہ تک صوفین من مسل گا وحدت الوجود مز کہ ہر ایک برابر ہے سب کچھ جائز ہے وغیرہ وغیرہ یت پرمسونیس ونان یا اباہیت ونان تم دلیل ونو تھی پہ دبو تھی اس ہسا رٹو سلفیت تہ امی رنگچ وہ سلفیت کہیں نہیں ہے یہ مانتو تھی اس ہسا مانو کفریہ اسلام کفریہ اسلام ون میں کہ نفر یا بیا ون بہ سا رٹا اسلامی کفر تو امہ طریقہ تر تھی فکر اہن حظ آئن الما تریش کت تریش زکمل فرماوان بیہ لیکھان ونرتب جفاف سلفیہ بروحانیت تصوف بیہ ہسا یسان کہ سلفیتس مز اس جفاف ونان خوشک گھن ات پہ بہ گوس خوشک مے سوچ تریش چلے شکریہ اتھی ونان جفاف تو جفاف دپان سلفیتس مز اس خوشکیت یا خوشکیت اس ونان یہ خوشکیت یا خوشکیت یہ سوری ات ونان جفافس دپان اس ہسا یہ سلفیتس مز خوشکیت یا اس یہ خوشک امیک آسن تر ہسا یسان شیرن سنبھالن کم ست صوفین ہندس روحانیت کہ پیغام ست وہ تر تہ پانے فکر سلفیتس پہ کچھ محنت لوگ کر خدمت کران ات مگر یہ خدمت سوئے ربا مرید للخیر لا یصیب اس لیے یتن فکرن یہ سمبالک یہ سی وار فکر ہم زن ونان اس گھس یہ سلفیت اس مانو یہ سلفیت تم پنہ آئے نا پن قالب یت مز دے سلفیت بہ مان سو ام پہ سلفیتس مزن اخ مسلہ اخ اس حجیت حدیثک یہ تھی زان الحمد للہ یہ سان مشنن مز سان مشن مز سان اصولن مز بوڑ بار اصول حجیت حدیث توے یہ بیا ناو اہل حدیث ام سند مشن سہ منکرین حدیثن ستن سٹرگل اخ کہ اس تہ حدیثس انکار کران مگر ام پہ یہ زمانس مز وچان منحرفین ہند بہ کر ہا گوڑ سوال اخ ام سلفی جوانس فی الحال گوڑ کر بہ ام سلفی جوانس اس یت زمانس مز دپان بہ سی غامی دین اگو گاندین بیا گو غامی دین بس غامی دین امس ونہ بہ اخ سوال بس بہ دپ ث ون تہ مے پور دنیا کیو سلفی علماء مز کم ون ث بوز ام سند کم سلفی علماء کم کور ز انڈورس کم کور ز یہ سرٹیفائی بلکہ تم تھود وتھ وتھ امس ونان یہ دونک ز بچ مگر یہ کران ات موقع پہ یمن علماء یمن آز تام یہ ون نمے سن حجت یمے سون ڈوک یمے سون سرمائے آز دپان یمن بہ ماننے ہند وجہ کیا اتنس وجہ اتھ ہو لبرلزم یا لبرٹی یت ونو تھی یہ سمجھان بہ سلفی بہ یل یعنی یل کہ زن سلفیت کن اصولن مزن اخ اصول اخ ملازمت العلماء مچ ونکس چونکہ الحمد للہ تھی بوزان تم بیانات یل تھی بوزو اصول تک مزہ ملازمت العلماء اس تہ شخص تھی وچن
تٔمۍ سٕنٛدِس علاقَس منٛز چھُ سیلفی عالِم موٗجوٗد تہٕ تٔمِس چھَنہٕ تٔمِس سۭتۍ اَٹیچمٮ۪نٛٹ، وۄنۍ چھِ اَٹیچمٮ۪نٛٹَس قٕسٕم. یُتُے یوت ہٮ۪کو نہٕ أسۍ ؤنِتھ ژٕ گژھکھ دۄہ دِش تٔمۍ سٕنٛدِ مجلِس منٛز بِہُن، بہٕ آسہِ نہٕ تٔمِس سُہ وقتٕے لفظہِ، تٔمِس گژھِ تٔمِس سُہ گژھِ تٔمِس آسُن معتبر زانان، بیٚیہِ گژھِ آسُن سُہ تٔمۍ سٕنٛدِ علمہِ نِش اِستِفادٕ کَران. یُس تۄہہِ وٕچھُن عالِمَس وَرٲے ییٚلہِ کہِ زَن تٔمِس چھُ علما موٗجوٗد منہجہِ سلفٕکۍ، سَمجھُن کہِ سَمجھُن گژھِ یہِ چھُ اصوٗلی طور منہجہِ سلف نٮ۪بر، کیٛازِ منہجہِ سلفَس منٛز چھُ اکھ اہم مسلہٕ مُلازمت العلما. تُہۍ وٕچھِو، بہٕ اوسُس حالانٕے عجیٖب گوٚو، یِم زَن یِم ؤتھۍ نہ یِم اکھ زٕ فِگر مَسا، یِمن ووٚتھ یہِ بیٛاکھ ووٚتھ اِنجیٖنر، یِہِنٛدِ سۭتۍ گوٚو اَسہِ اکھ سُہ دۄد تہٕ آب الگ الگ. یِمو لوٗکو اصوٗلی طور سلفیت ٲس سَمجمٕژ، تِمو کوٚر اَتھ نیگیٹ، مطلب یہِ کُچھ نہیں ہے، تِکیٛازِ گۄڈٕ اوس تِمن اکھ اصوٗل پتہ مُلازمت العلما مثلاً، اس لیے تِمو دوٚپ أسۍ وٕچھو اَسہِ کیاہ وَنن علما، علما دوٚپ ہٮ۪س کٔرِو مہ کٔرِو یہِ وقت ضایہِ، اس لیے تِمو روٚٹ. وۄنۍ یِمو اوس ہۄ فِقہی یا مسلکی سلفیت سَمجمٕژ، یہِ چھُ رفع الیدین کَرُن، تہٕ مےٚ چھُ یہِ نہٕ اِنجیٖنر صٲب تہِ وَنان رفع الیدین، أمِس ہیوٗ کُس بوٚڑ اہل حدیٖث آسہِ مےٚ، پَتہٕ چھُ سہلٕے صحابن مُتعلِق یہِ کِتاب چھِ مےٚ آمُت، بہٕ مانہٕ أمۍ سُنٛدُے. گوٚو أمۍ سٕنٛز پرٛابلِم ٲس یہِ اوس نہٕ اصوٗلی سلفی، سُہ گوٚو تَپٲرۍ. وٕچھتو دوٚیِم، بیٚکِس ووٚن دوٚپُس ہے یہِ حظ چھُ اِنکارِ حدیٖثُک فِتنہٕ، اورٕ دوٚپُن تِم چھِ میٖزانَس منٛز أنۍ مٕتۍ 2000 حدیٖث، 2000 حدیٖث. مگر مسلہٕ اوس یہِ چیٖز کہِ اِنکارِ حدیٖثُک چھے ژےٚ چیپٹر پوٚرمُت، ژےٚ چھےٚ پاے اِنکارِ حدیٖث کِتھ پٲٹھۍ چھُ گژھان، کیاہ چھُ آسان. ییٚتٮ۪تھ پیٚیہِ مےٚ تَمہِ چیٖز زٕ مِثالہٕ یاد، بہٕ اوسُس حال حالٕے وٕچھان تٔمۍ سٕنٛز زٕ بیان. یہِ چھُس بہٕ وَنان کہِ اَسہِ کیاہ چھُ گژھان أکِس اِنسانَس ییٚلہِ سُہ پَنٕنِس منہجَس نِش چھُ دوٗر. تہٕ بہٕ اوسُس وٕچھان نمبر اکھ اِسبالٕچ مِثال یۄس اَتھ منٛز چھِ، اِسبالُک حدیٖث سوال آو کَرنہٕ، تۄہہِ آسیو کِلِپ وٕچھمٕژ سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ یہِ عام، دوٚپمَس اِسبالَس مُتعلِق کیٛاہ چھُو سُہ وَنان، دوٚپُن اِسبال چھُ حالا حرام، حدیٖث چھُ یِتھ پٲٹھۍ. وۄنۍ یُتھُے یہِ بوزِ یہِ جوانٕے کیٛاہ چھُ دَپان، یُتھ چھُنہٕ کانٛہہ مےٚ سلفی مولوی تہِ وَنٕنۍ، پَکان چھُ مگر یہِ چھُنہٕ اَندَس تام بوزان. وۄنۍ ییٚلہِ یہِ اَندَس تام چھُ پَکان أسۍ، لاسٹَس چھےٚ پَے تۄہہِ تَمیُک نِچوڑ، تَمیُک آوُٹ پُٹ کیٛاہ چھُ، سۄ کِلِپ چھےٚ بوٗزمٕژ کٲنٛسہِ اِسبالَس پٮ۪ٹھ بوٗزِو عامِدی سٕنٛز کِلِپ، لاسٹَس چھُس بہٕ وَنان یُس یہِ اِسبال اِسبال حظ گوٚو گۄڈو بۄن یَزار ترٛاوُن، لاسٹَس چھُ سُہ اِسبالَس دۄیو چیٖزو سۭتۍ مۄکلاوان تَتھ سٲرسٕے حدیٖثَس. نمبر اکھ، یہِ حظ چھُ تکبُرَس سۭتۍ خاص. وۄنۍ یُس تکبُر کِس بارَس منٛز اِسبالُک مسلہٕ چھُ، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک، تکبُرَس چھُ اِسبالَس سۭتۍ واٹھ، مگر تَتھ خٲطرٕ چھِ الگ وعیٖد آمٕژ، تَتھ بَجاے یُس زَن عام اِسبال چھُ تَتھ خٲطرٕ چھِ الگ وعیٖد آمٕژ. وٕچھِو، اِنَّ اللّٰہَ لَا يَنظُرُ إِلَى مَن جَرَّ ثَوْبَهُ خُيَلًا، اللہ تعالیٰ چھُ کَرِ نہٕ نظرٕے تٔمِس اِنسانَس کُن، چھُنہٕ کَران سُہ اللہ تعالیٰ تٔمِس اِنسانَس کُن نظر یُس زَن تکبُرَن یہِ پَنٕنۍ لِباس چھُ جَر کَران. جَرَس منٛز کیٛاہ اوس آسان، سُہ اوس بۄن آسان، پَتہٕ ٲسۍ تِم کھینٛچان، چوٗنٛکہِ تکبُر چھِ مُختلِف چالہٕ آسان مُختلِف زَمانَن منٛز، تَمہِ ساتہٕ اوس اَتھ کھینٛچنَس یِوان وَننہٕ یہِ چھُ یہِ حظ یہِ، مگر یہِ چھُ اِسبالَس سۭتۍ رِلیٹِڈ. بیٛاکھ چھُ ما اَسفَل مِن الکعبین مِن اِزارٍ فَہُوَ فِی النار، یُس ہسا بۄن آسہِ گۄڈو بۄن اِزار، سُہ ہن چھِ جہنمَس منٛز، یعنی سُہ حِصہٕ. وۄنۍ ییٚلہِ أسۍ یَتھ حدیٖث مُبارکَس وٕچھان چھِ، یِم زَن اَسہِ مُحدِثیٖن چھِ، شارحیٖن حدیٖث، کۄم شارحیٖن حدیٖث، کیٛاہ وَنو کَس وَنو، لوٗکَن چھُ باسان شاید نہ ٲس یَتھ اُمَتَس پَتہ غامِدیَس برونٛٹھ حدیٖث، نہ ٲسٕکھ پَتہ شارحیٖن حدیٖث، نہ اوس شرحِ حدیٖث پاے. وۄنۍ درٛاو یہِ نَفر، اَکھ کوٚڑ أمۍ حدیٖث تہِ نوٚن، بیٚیہِ کوٚڑُن شرحِ حدیٖث تہِ نوٚن. اَمہِ پَتہٕ وٕچھِو تُہۍ مُحدِثیٖنو بیٚیہِ شارحیٖنہِ حدیٖثو، تِمو دوٚپ خُیَلاس چھُ اَکھ سَزا، عام اِسبالَس چھُ بیٛاکھ سَزا، دُشوَے چھِ حرام. مگر أمۍ شخصَن کوٚر یہِ چیٖز کہِ دوٚپُن یہِ ہَسا چھُ تکبُر سۭتۍ، اِسلیے تکبُر نٮ۪بر چھُو تۄہہِ. اچھا، وۄنۍ چھُ مَسلہٕ تکبُر سۭتۍ چھُ یہِ، کُس نَفر وَنہِ دُنیاہَس منٛز بہٕ چھُس یہِ تکبُر سۭتۍ کَران؟ مےٚ ؤنِو حظ، کانٛہہ نَفر مُسلمان وَنیٛا اَسہِ، دَپوس ژےٚ حظ چھِ یَزار گۄڈو بۄن، دَپہِ بہٕ چھُس یہِ تکبُر سۭتۍ تھوٚومُت مےٚ. وۄنۍ ییٚلہِ یہِ کٲم ییٚلہِ أمۍ سٕنٛدسٕے وَننَس پٮ۪ٹھ چھُ بہٕ چھُس نہٕ یہِ تکبُرَن کَران، نٔتیٖجہِ درٛاو سارنٕے خٲطرٕ گٔے وَتھ. یِتھ پٲٹھۍ چھِ حدیٖثَس گژھان، أمِس کَپٲرۍ وَنہٕ بہٕ یا چھِ حدیٖثَس اِنکار. اَمہِ پَتہٕ وٕچھتو تُہۍ دوٚیِم مَسلہٕ، شخص چھُ دَپان یہِ ہَسا چھُ تہہ بنٛد، تٔمۍ کوٚر لفظ اِستعمال تہہ بنٛد، یہِ ہَسا چھُ تہہ بنٛدَس سۭتۍ خاص. تہہ بنٛد کَتھ چھِ وَنان؟ تہہ بنٛد چھِ وَنان لوٗنٛگہِ، لوٗنٛگۍ چھِنہٕ حظ آسان یِم نہٕ حظ یِم نٮ۪برٕ چھِ لاگان، ییٚتہِ چھِ أسۍ کٔشیٖرِ
دوٗد دوٗد چھا وَنان تَتھ چلے جی یُس نہ بۄن چھِ تِم لاگان سُہ کَپُر یُس یہِ یَلہٕ آسان چھُ یہِ ہسا اوس تٔتھۍ سۭتۍ یِہوے ہسا ٲسۍ تَتھ زَمانَس منٛز لاگان یہِ ہسا چھُ تٔتھۍ سۭتۍ خاص گوٚو اِزارُک یُس لفظ ییٚتنَس أمۍ شخصن نیوٗ أمۍ کوٚر تَتھ ترجم کیاہ لوٗنٛگ یا تہبند یا یَتھ تۄہہِ ووٚنوٕ دوٗت مےٚ چھَنہٕ پَے دوٗت لفظ چھا تَتھ خٲطرٕ صحیح واللہ عالم تہٕ یہِ ہسا چھُ تَتھ سۭتۍ خاص اس لیے سون ہمارا شلوار یہِ چھُ یَلہٕ اَتھ تہٕ تَتھ چھُنہٕ پٮ۪نٛٹ سُہ اوس یہِ چھُ اوترٕ آمُت اس لیے یَتھ تہِ چھُنہٕ پَرواے نٔتیٖجہِ درٛاو أمِس چھِ شخصَس چھِ پَتہ یَتھ دُنیاہَس منٛز چھِ وٕنکٮ۪س ساروی کھۄتہٕ زیادٕ لوٗکھ لاگان یا یَزار نَتہٕ لاگان تِمَن خٲطرٕ گٔے الگٕے وۄنۍ کَپٲرۍ وَنہٕ بہٕ أمِس جوانَس دَپَس أمۍ ہا ووٚن شُروٗعَس منٛز حدیٖث چھُ یِتھ پٲٹھۍ آمُت تہٕ چوٗنٛکہِ تٔمۍ سُنٛد یُس زَن ٹٮ۪کنیٖک چھےٚ سۄ چھِ عجیٖب تٔمۍ سٕنٛز ٹٮ۪کنیٖک چھِ سُہ شروٗع کَران تۄہہِ سۭتۍ اِقرارَس سۭتۍ لاسٹَس تامَتھ چھُ آسان تٔمۍ تُہُنٛد تہِ تہٕ پَنُن تہِ جِنازٕ ژورو تقبیٖرو سان پوٚرمُت دوٚیِم مِثال وٕچھِو تُہۍ تٔمۍ سٕنٛزَن کِلبَن منٛز وَننہٕ آوُس یہِ زَنانہِ ہٕنٛز قیادَتَس متعلق کیٛاہ چھُو تۄہہِ وَنان نہ کُنہِ سربراہَس وغیرہ چیٖز دوٚپُن اِسلامُک یُس زَن یہِ اصوٗل چھُ وغیرہ کہِ خاتوٗن ہسا گژھِ ییٚمہِ ییٚمہِ آیہِ آسٕنۍ ٹھیٖک وۄنۍ چھُ تُہۍ وۄنۍ اگر گۄڈنِکۍ زٕ مِنَٹ کانٛہہ بوزِ پوٗرٕ دُنیا ییٖتَن تٔمِس سُہ ماننہٕ اَتہِ نٮ۪بر نیرُن دَپہِ یُتھ بیان پٔکِو وۄنۍ برونٛٹھ پَکان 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 چھِ لاسٹَس کیٛاہ چھُ کَنکلوٗجَن کَنکلوٗجَن چھُ یُس یہِ لَنہِ یُف لیہ قومُن وَلو اَمرا ہوم اِمرا یہِ کَتھ کِتابہِ منٛز چھِ ہرگِز گژھِ نہٕ سُہ قوم کامیاب یَتھ سربَر آسہِ خاتوٗن یہِ کَتھ کِتاب صحیح بُخاری چھِ رِوایت جِزاکُم اللہ صحیح بُخاری چھِ یہِ رِوایت دوٚپ ہسا یہِ حدیٖث چھُ صحیح بُخاریَس منٛز دوٚپُن پھِر کیٛاہ ہوا دوٚپُن پَتہٕ کیٛاہ گوٚو یہِ صحیح بُخاریَس منٛز یہِ چھُنہٕ ضٔروٗری آسہِ صحیح اچھا اَمہِ پَتہٕ یہِ کہِ زٕ حملہٕ کٔرۍ تٔمۍ اَتھ حدیٖثَس پٮ۪ٹھ اَکھ حملہٕ کوٚرُن یہِ کہِ یہِ چھُنہٕ ضٔروٗری آسہِ بُخاریَس منٛز پَتہٕ آسہِ صحیح دوٚیِم کوٚرُن یہِ کہِ تَتھ منٛز نہ سا چھُنہٕ کانٛہہ یہِ حُکُم اَسہِ دِنہٕ آمُت یہِ چھِ زیادٕ کھۄتہٕ زیادٕ مَذمت کَرنہٕ آمٕژ اَمہِ آیہِ سُہ تھوڑا نہ زَن تہِ چھُکھ نہ سُہ اَکھ گوٚو محلُک مۄقدَم وَنہِ کانٛہہ کَتھ تَتھ چھُ آسان ویلیوٗ بیٛاکھ گوٚو أتی مطلب سٲنۍ پٲٹھۍ کانٛہہ عام نَفرا چھُ أتی کٔرٕن کَتھا یوٗہی اَتھ چھُنہٕ تیُتھ زیادٕ وَزنہٕ یہِ کَتہِ تَرِ فِکرِ أکِس عام اَکھ کَتھ تھٲیِو تُہۍ ذہنَس منٛز اَکھ بٔڑ ویٚٹھ کَتھ مُنکِریٖنہِ حدیٖث چھا غیر مُسلِم آسان کِنہٕ مُسلمان سَمجھو مُسلمان ییٚلہِ آسہِ یہِ وَنیٛا اعلانیا مےٚ حدیٖث نہی مانتا یہِ وَنیٛا اگر یہِ وَنہِ أمِس کیٛاہ وَنَن لوٗکھ أمِس مانَن حظ مُسلمان مُسلمان اِسلیے تَمہِ وجہ کِنٮ۪تھ یہِ چھُنہٕ تَمہِ وَتہِ یِوان یہِ چھُ بَدَل بَدَل وَتَو یِوان تِم وَتہٕ کۭژاہ چھِ سُہ چھُو تُہۍ فِتنہ اِنکاری حدیٖثَس منٛز پَران بوزان رۄب العالمیٖن کٔرِن رحم مِرزاہَس ووٚن دوٚپُس قُرآن یِم ژٕ اِختِلافات چھُکھ تُلان رۄبہِ کایِناتَن فرمو تِمَن روحا ما اوبینا ہُم پوٗرٕ دُنیا اگر قیامَتَس تام کرٛٮ۪کہٕ دی ییٖژاہ کہِ آ یَتھ حظ وَنان چھِ آسمان کھَستہٕ ژٕ چھِنا وَنان کٲنٛسہِ کرٛٮ۪کہٕ دی دی کھَستہٕ ژٕ آسمان دَپَکھ صحابَن اوس نعوذ باللہ اَکھ أکِس سۭتۍ بۄگُز تِم ٲسۍ اَکھ أکِس سۭتۍ دُشمَن تِم اوس اَکھ أکِس سۭتۍ عداوَت پوٗرٕ دُنیا اگر یی کَرِ رۄب فرماوان روحا ما اوبینا ہُم تِم ٲسۍ اَکھ أکِس سۭتۍ رحم دِل چَلیا چون کِنہٕ رۄب سُنٛد مِرزا کوٚت واتہِ اَمہِ پَتہٕ ووٚنُس دوٚپُس یِم رِوایتہٕ چھِ یہِ حظ چھِ صحیح أسۍ نہ حظ چھِنہٕ صحیح بُخاری صحیح مُسلِم یا باقٕے حدیٖث شریٖف چٮ۪ن کِتابَن منٛز یِم رِوایتہٕ یِم حظ چھِ صحیح مگر یہِ حظ چھُ مقام اَکھ أمِس اِنسان سُنٛد علما چھِ وَنان علمانٕے مُتعلِق علما او اِدا بلغ القُلَّتَین لَم یَحمِلِ الخَبَس آب ییٚلہِ زٕ مَٹکہٕ آسہِ سُہ چھُنہٕ گنٛدگی ہِنٛدِ قطرٕ سۭتۍ نَجَس گژھان یہِ چھِ تِم عالِمَن مُتعلِق وَنان وۄنۍ ییٚلہِ تِم آسَن یِمَن رۄب صفہٕ پَتہٕ صفہٕ قُرآنہِ مجیٖدَس منٛز آسہِ تعریٖف کَران تُہۍ کٔرِو پانَے انداز کُنَم تہِ لَٹیو قُرآنہِ مجیٖدَس منٛز یا ایُہا الذیٖن یہِ کَس اوس رۄب فرماوان برونٛٹھ کَنہِ کۄم ٲسۍ آز وۄتھِ کانٛہہ دَپہِ نہ مےٚ چھُنہٕ تِہُنٛد ایٖمان چھُنہٕ مےٚ باسان صحیح نعوذ باللہ ثُمَّ لَا یَعُوذُ بِاللہ دوٚپُس یہِ حظ چھُ اَدبُک مضموٗن یُس اَسلافو پٮ۪ٹھٕ یور زَمانَس تامَتھ ووت کہِ بَچَس آسہِ پَتہ میٛٲنِس مٲلِس یا میٛانہِ ماجہِ چھِ غلطی کُنہِ مَسلَس منٛز تٔمۍ سٕنٛز زِندگی منٛز تٔمۍ سٕنٛدِس بَچپَنَس منٛز تٔمۍ سٕنٛز جوٲنی منٛز غلطی آسنہٕ گٔمژٕ کِنہٕ نہ وۄنۍ کوٗت وفادار آسہِ سُہ بَچہِ یُس اَڈَس منٛز لوٗکَن کَرِ جمع دَپیو بہٕ وَنو تۄہہِ أسۍ پنٛنہِ ماجہِ ہِنٛدِ لۄکچارٕچ دٔلیٖل چھےٚ پاگل خانَس لایق کِنہٕ نہ یی ٲسۍ یِمَن لوٗکَن وَنان ٲسۍ کہِ یہِ حظ چھُ پاگل پَن چَلان
اچھا امہ پتہ آو پتہ یہ ون اور کہ ہے دلیل حظ دلیل دلیل ہے چلان تو کیا چھ ونان دلیل ہے چلان مگر تو وچھو اخ بوڑ بار تمیز مسئلہ فرما علامہ ابن تیمیہ رحمۃ اللہ علیہ سچ بون کنتھن یہ لکھت فتنۃ انکار الحدیث اس بون کنتھن اگر اس گڈ انکار حدیث کس فتنس مز وچھو یہ کیا چھ گسان یہ چھ مسلمان سن طرف آسان من المسلم سو کیا کران یرد البعض غالبا اکثر چھ سو بعض حدیثن ہند کران انکار صحیح اسی مسلمان سارنی ہن چھن کران دویم ینکرو اصول التحقیق و اہلہ یہ چھ و اہلہ سو چھ تحقیق کن اصولن بے اہل تحقیق نہیں کران انکار یل سو تمن غیر معتبر بن بنائے تم سے حدیث اس مت پت کارستانی تگان یو اولو الى غیر ما علیہ السلف نت کر ات حدیث سو تعویل اس نہ اسلافن من اسی نت کیا اسی یتا اصحاب الرجال ون حدیث شو صحیح مگر میو چھو فلان صاحب یمون لوکو اعلانن بلکہ لوکو کتابن من حدیث شو صحیح مگر میو چھو فلان صاحب یہ انکار حدیث کی ٹیکنیکس تم کران استعمال شیخ کیا فرما اہل البدعہ یعتقدون ثم یستدلون و اہل السنہ یستدلون ثم یعتقدون تو وچھو اکثر و بیشتر یم تہ اہل بدعت آسان تہ اخ بوڑ بار کہوٹ چھ تہ تمن درمیان فرق کرنے تم کرن گوڈنیتھ تھاٹ اخ پیش تہ برونٹ کرتا مسا ایم پور جرح صحابہ اک تھاٹ اک پیش پت لاجن ات خاطر دلیل دی مرزا سن چھس بہ ونان مگر اہل السنہ ہن کیا چھ یستدلون ثم یعتقدون تم چھ دلیلن ہندس بنیادس پیٹھ پن عقید کھڑا کران الحمدللہ اگر اس ات معاملس مز وچھو یس یم سات اس دلیل وچھو تم بپرسو تائی ات یا دیو جواب تم دلیل یمن مز مشاجرت صحابہ یعنی احادیث یا قرآن مجید آیات یت مز صحابہ ہند اختلاف تات مقابل تم دلیل شرعی قرآن و سنت یت مز صحابہ ہند عظمت بیان زیادہ عدل قوم ات پیٹھ کرو اگر کنس اشکال آئے سو وچھن تہ پتہ تر تمس پانے فکر بس اسلافو کیا ون منہج سلف ہک لوک کیا چھ ونکنس ونان ات بارس مز تو تم کت بنیادس پیٹھ ونان ام پتہ وچھو الاقترار بالعدل دپان یہ ونان دلیل یہ پریت کان آیت ونان یا حدیث ونان اور یس یہ زمان کن مصائبن من شاک مصیبت اک تت چھ ونان الخلفیت المدللہ یعنی یہ چھ سو تم تھاٹس یم زن لیٹر آن ایجاد گئی انوینٹ کرنا آئے ام پتہ آئے تم مدلل بنانا یعنی قرآن و سنت دلیل آئے تت پیٹھ جبرن کھالنا ولیاذ باللہ تو وچھو تھی واریہ آز یتھ زمانس مز لوک ونان نون شرک آیت انس توحید چھ مثلا نن بدعت آیت انس سنت چھ یہ چھ اک بوڑ بار المیہ یعنی اک ون شرک دلیل دیس توحید چھ ان بدعت دلیل دیس سنت چھ چھ المیہ تتی چھ تران فکر انسان سنس ونان سو فلین کان کان پتہ دپان گر پتہ چھ دہ دہ تمے دہ دہ چھ برونٹھ کنیتھ آسان اس دلیلن ہن مسئلہ چھ امام احمد بن حنبل فرما رحمۃ اللہ علیہ ام برونٹھ اس حدیث اک الفاظ چھ آمت خوارج متعلق خوارج چھ آسان بے دین کن دین دار یل تہ عملی طور کت کرو حدیث مبارکس مز آو تمن متعلق و تحقرون قراءتکم الی قراءتہم تیوت قرآن آسان پران تو اس دپان اسہ چھن تگانی یمن تہ یس تمو خروج کور بنوک بنیاد ان الحکم الا للہ یہ کت یہ کیا ان الحکم الا للہ یہ کیا یہ کت آو قرآن مجید مگر اسلافو کیا دیو تمن جواب کلمۃ الحق و یراد بها الباد گو امس انسان اس سے آج یہ دلیل ہتھ یوان چھ امس دپو ونان چھک سو پوس مگر وات ناوان چھک سو کوت گمراہی ہندس چہس مز تبھی وچھو تو امام احمد فرما رحمۃ اللہ علیہ فرما ترکنا اصحاب الرائے استرے رائن پٹھ پکا اپ تب کو زن منکرین میں نہ وسے اہل قران علماء دپان یہ چھ سارو پت بوڑ بہتان کی ام کیا چھ اہل قران کیز اہل قران اسے حدیث اس انکار کرا تدی صف پت صف چھ لکھی داتی اللہ و اتی الرسول سو کبر استاد کرا انکار اس لیے یل ونی اہل قرآن پران چھ یم آیات یل سو پران آسی ما آتاکم الرسول فخذوه وما نهاکم عنه فانتهوا یہ کیا پران
قرآن چھُ نہ حظ پَران، وۄنۍ ییٚلہِ یہِ قرآن پَران چھُ یہِ چھا واقعی یی پَران، أمِس چھا مطلب یی، یہِ سَمجھو کَتھ سَمجھو مہربٲنی کٔرِتھ، أمِس چھا واقعی یی مطلب ما آتاکم الرسول فخذوه وما نهاکم عنه فانتهوا، یہِ چھا أمِس چھا یی مطلب، من یوت الرسول فقد اتا اللہ، سُہ چھُ نہ قرآنِ مجیدٕچ تِلاوت کَران، تَتہِ چھا یہِ پَران، پوٚرُن مطلب چھُ سُہ یی بٔزۍ پٲٹھۍ، یہِ چھُیی نہٕ أمۍ سُنٛد مطلب، گوٚو اس لیے یہِ کینٛہہ ہسا أسۍ بوزان چھِنا دلایل سانہِ تالہِ پٮ۪ٹھ، کُس وَنہِ حدیٖث شریٖفَس نہ یہِ نہ حظ، کُس وَنہِ آیتِ کٔریٖمَس، تِکیٛازِ واریاہَن گوٚو آز یہِ اِشکال، دَپان ہے یِمَے تۄہہِ دٔلیٖل چھِو دِوان، تُہۍ ٲسِو اوٚتام دٔلیٖل وَنان، وۄنۍ کیٛازِ چھِنہٕ یِم دٔلیٖلہٕ مانان، مگر المیہ چھُ یہِ کہِ سُہ چھُ دَپان بہٕ دِمو تۄہہِ یہِ کیٛاہ، بہٕ دِمو تۄہہِ حلوٕ، مگر اَتھ سۭتۍ دِمو بہٕ تۄہہِ ڈایمیکران کِنہٕ کیٛاہ چھِ وَنان تَتھ، سُہ دِمو بہٕ تۄہہِ رَلٲوِتھ، پویزَن دِمو بہٕ اَتھ رَلٲوِتھ، حلوَے چھُو کھٮ۪وان کیٛازِ چھُو نہٕ، ہے اَتھ حظ چھُ زَہر رَلٲوِتھ، نہ حلوَے چھُو کھٮ۪وان کیٛازِ، تٔتھۍ پَلیٹَس منٛزٕے دِتو، اِسلیے یہِ چیٖز چھُ اَسہِ زانُن، یُس زَن الخلفیت المدللہ یُس مےٚ لفظ کوٚر استعمال، یعنی یِم زَن متاخر تھاٹٕس آے یِم آیہِ پَتہٕ جبرَن دٔلیٖل یِمَن دِنہٕ، یہِ اَتھ نِشَن چھُ أکِس اِنسانَس روزُن بیدار، بیٚیہِ گژھِ یہِ پَتہ آسُن ساروی کھۄتہٕ زیادٕ اَٹیک چھُ أمِس آسان أمسٕے، کٔمِس یُس پَنُن پان منحج سیلفَس سۭتۍ چھُ منصوٗب کَران، چوٗنٛکہِ وقت گوٚو تہٕ اَمہِ پَتہٕ چھُ اَکھ مضموٗن الحمدُاللہ، سُہ چھُ سُہ مضموٗن یُس زَن تُہۍ الحمدُاللہ پانہٕ اَصٕل پٲٹھۍ ہیٚکِو پٔرِتھ، سُہ گوٚو اَسلاف کِتھ پٲٹھۍ ٲسۍ اَسہِ، مےٚ چھُ گۄڈنٮ۪تھٕے یُس زَن معلِم چھُ اَمہِ کٮ۪ن ذِمہٕ دارَن ہُنٛد چھُس بہٕ چھُس شرمنٛدٕ وَللہ یِمَن نِش، تِکیٛازِ ٲٹھٕ پٮ۪ٹھٕ ووت یِمَن آغاز پٮ۪ٹھ وَنان تُہۍ یِیِو تہٕ پَتہٕ قدر اللہ ما شاء فعل، بہٕ اوسُس یَژھان مےٚ گٔژھ آتھوار یَلہٕ گژھٕنۍ، مےٚ چھِ سالِم صٲب ییٚتنَس یہِ تہِ اوس دَپان کَران محنت تہِ اَتھ پٮ۪ٹھ، أتی آسہٕ ہا یِمَن اِدارَن منٛز یِوان یِم زَن مُختلِف علاقَن منٛز چھِ، پَتہٕ آسہٕ ہا بیٚہان اَمہِ کٮ۪ن سٹوٗڈَنٹَن سۭتۍ أتی اِنشاء اللہ یہِ تہٕ کوٗشِش تھاوو تہٕ تۄہہِ منٛز تہِ ما پیٚیہِ کٲنٛسہِ تَتھ منٛز مَدَد کینٛہہ کَرُن، سُہ کٔرِو یعنی کٲنٛسہِ نَفرَس ما پیٚیہِ کُنہِ جایہِ وَنُن ہُہ یہِ، تہٕ اِنشاء اللہ تہٕ تۄہہِ سۭتۍ بیٚہمو اِنشاء اللہ، مےٚ چھُ یِہوٚے مےٚ کیٛازِ اوٚن ییٚمہِ آیہِ یہِ نوٹ، مےٚ چھِ پاے ییٚتٮ۪تھ چھِ طالبہِ علم، بیٚیہِ چھُو تُہۍ واریاہ کال پٮ۪ٹھ پَران الحمدُاللہ، ہیٚچھان بوزان، تہٕ بیٚیہِ چھُو مےٚ نِش تُہۍ سٲری دایی، مےٚ نِش چھُو نہٕ تُہۍ عام بوزَن وٲلۍ کینٛہہ، تُہۍ چھِو سٲری دایی، دایی گوٚو نہٕ وۄنۍ یُس جُمعہ دۄہ سٲنۍ پٲٹھۍ مٮ۪مبَرَس پٮ۪ٹھ ژھٕنۍ ووٚٹھ، دایی گوٚو یُس پَنٕنہِ جایہِ لوٗکَن سَمجایہِ، مےٚ چھِ پَتہ الحمدُاللہ تۄہہِ کَمَن لوٗکَن سۭتۍ چھُو پٮ۪وان واسطہٕ، تۄہہِ کِتھ پٲٹھۍ چھُو، گۄڈٕ چھِ أکِس اِنسانَس پَنٕنہِ فِکرِ پَنٕنِس مَنہجَس کَرٕنۍ رٲچھ، اَمہِ پَتہٕ چھُس بیٚیِس تہِ سَمجاوُن کہِ یہِ کِتھ پٲٹھۍ چھُ مَنہجہِ حق، اَسہِ کِتھ پٲٹھۍ چھُ اَتھ سۭتۍ روزُن یہِ حظ یہِ لازِم، تہٕ پَتہٕ یِم زَن ییٚتِنَس یِم آیات احادیٖث تہٕ اقوال چھِ، یہِ چھُ مضموٗن یَتھ بارَس منٛز یُس نہ وۄنۍ لاسٹَس أسۍ واتان چھِ یَتھ فِکری آزٲدی ہِنٛدِس بارَس منٛز، اِنسان ییٚلہِ یَلہٕ کَرِ پَنُن پان سُہ بَنہِ کٲنٛسہِ تہِ رامہٕ ہوٗنۍ سُنٛد شِکار، یہِ لفظ تھٲیِو یاد، ظہوٗر صٲبَن دوٚپ رامہٕ ہوٗنۍ سُنٛد بَنہِ سُہ شِکار، تِکیٛازِ سُہ رامہٕ ہوٗن کیٛاہ چھُ، سُہ چھُ ڈیوِیَنٛٹ، سُہ چھُ مُنحرِف، تہٕ اِسلیے اَسہِ چھُ تَتھ ہٮ۪س کَرُن، اَسہِ چھُنہٕ پَنُن پان تیوٗتاہ یَلہٕ ترٛاوُن کہِ اَسہِ دِی کانٛہہ تہِ تھپھ تہٕ پَکنایہِ پانَس سۭتۍ، تَتھ چھُ اَسے ہٮ۪س کَرُن، بیٚیہِ ساروی کھۄتہٕ مَسلہٕ مےٚ چھِ پَتہ الحمدُاللہ یَتھ قومَس ہیٚکہِ نہٕ شخص پَرستی یَتھ مَنہجہِ سَلفَس سۭتۍ وابستہٕ آسان، یَتھ جماعتَس یا یَتھ اَفرادَن چھُ خطرٕ دٔلیٖلہِ ہِنٛدِس بُنیادَس پٮ۪ٹھ کَرٮ۪س کانٛہہ نَفر خراب، تہٕ سُہ آسٮ۪س دٔلیٖل وَنان چوٗنٛکہِ أمِس چھُ گۄڈٕ أمِس چھُ ساروی کھۄتہٕ بوٚڑ بارٕ دولت دٔلیٖلٕے، مگر تَتھ دٔلیٖلہِ آسٮ۪س تَمہِ آیہِ پیش کَران ییٚمہِ آیہِ نہٕ سُہ اَسلاف رٔٹمٕژ آسہِ کیٚنٛہہ، تہٕ تَتہِ نَسَن چھُ سون تٔمِس بٲیِس سۭتۍ اِختِلاف، تور گژھو نہٕ أسۍ گژھٕنۍ، تَتھ گژھو أسۍ پَنٕنہِ جایہِ پرہیز کَرٕنۍ، أتھۍ پرہیزَس مُتعلِق چھُ اَسہِ گۄڈنٮ۪تھ آیات سورۃ النساء یَتھ منٛز رب فرما وقت نزل علیکم فی الکتاب، تٔمۍ کوٚرنو تۄہہِ کِتابہِ منٛز نٲزِل، کٔمۍ کوٚر نٲزِل، کَتھ کِتابہِ منٛز، قرآنِ مجیٖدَس منٛز، اَن اِذا سمعتم آیات اللہ یُکفروا بها، کہِ تُہۍ ییٚلہِ بوٗزِو اللہ تعالیٰ سٕنٛزَن آیاتَن سۭتۍ چھُ کُفُر کَرنہٕ یِوان، وۄنۍ یُس تہزا اوبیہا بیٚیہِ چھُ تِمَن ٹھٹھٕ تہٕ مخولہٕ کَرنہٕ یِوان، آیت پَرنہٕ یِوان مگر مذاق بَناونہٕ یِوان تِم آیات، یِم آیات اَسہِ تام واتنٕکۍ ذِمہٕ دار بَنے یا بُنیاد بَنے صحابہ رضی اللہ عنہم، یُس اِنسان تِمنٕے آیاتَن تِمنٕے خلاف آسہِ استعمال کَران سُہ چھُنہ تِمَن آیاتَن مذاق بَناوان، یی گوٚو یُس تہزا اوبیہا، فرما رب فلا تقعدوا معهم، تِمن سۭتۍ مَسا بِہِو، کُس فرما، اگر بہٕ وَنہٕ ہا تُہۍ دٔپِو ہے یہِ چھُ نصیٖحت، اگر مانو ٹھیٖک، مانو نہٕ پَرواے چھُنہٕ، یہِ چھُ رب فرماوان،
رب کران حرام فلا تقودو ما هم مبیهو تمنز حتى يخوضوا في حديث غيره يوتام نتم ام دليل ترويت بدل دليل اختيار کرم بدل دليل کیا ہے سو ایسا حق کو بیان فرما انكم اذا مثلهم یہ الارم یہ الارم تو ہی سارنی خاطر میں خاطر تے رب فرما ونے اگر تو یہ کرو تو دبو ول بہمو رب سندن آیاتن چھ مذاق یوان بناون ول بہمو فرما انکم اذا مثلهم تو ایک چھ تیلی تم نہیں یا چھ زمانے زمانے چھ اخ مانے گو یہ تمبی تو گیس وے تیت نفر تو بن وے تیت نفر یم رب سندن آیاتن مذاق بناو دویم چھ اتن انتہائی زیادہ بڑ وارننگ انکم اذا مثلهم یل تو سوئی وات اختیار کرو آج چھ سو یہ بکواس پارا پگہ آسک سو پارا انکم اذا مثلهم بلکہ عجیب چھ یہ کہ بعضی جائن چھ پتہ گسان مدعی سست گواہ چست چھ تم سند کھت بوڑ بار بنا اللہ تعالیٰ کرن رحم فرما ان اللہ جامع المنافقین والکافرین فی جہنم یہ آیت اس کرو غور رب فرما بے شک چھ اللہ تعالیٰ منافقن تو کافرن جمع کرن وول کتہ گوڑ کون فرمو اصل یس ٹھکان وول چھ جہنم مس چھ کافر کن منافق بیتن کرو غلطی اصل ٹھکان چھ جہنم کافرس خاطر پتہ کرون منافق تمس سۭتۍ جمع مگر ربن کیا زون یتھ آیتس مس گوڑ منافق رب کس یت نسن فرمو منافق یس یہ نفر اس یہ تذکر کران چھ یہ نفر سنیو دھیان سان تو چھ نہ واز بوزن ول الحمدللہ الحمدللہ تو چھ نہ واز بوزن ول تکیازی تت کیا چھ آسان سچ تہ پتہ رب کرن رحم اس لیے گسان کیا چھ گسان چھ یہ چیز کہ ذکر کیا اوس ات چلان آیات اللہ آیاتن ہن ذکر اوس چلان مگر پتہ کیا اوس گسان تت اوس ہدایت یوان ون یستہزؤ بها یکفروا بها تت انکار کرن خاطر تہ بیان یوان کرن تت مذاق بناون خاطر یوان تہ بیان کرن رب فرما ون یلی یہ نفر انسان یلی یہ کر یہ ظاہر کران کیا آیات حض کن کفر آیات اندر کیا چھ کفر نتیجہ درو امس کیا ونان یس اک چیز ظاہر کر بیا کر یہ ام پتہ کور یتھ ربن بڑ وعید کہ بہ تھاو گوڑ تم پتہ گئی کوم ام پتہ دل تہ مزید وچھو ات بارس منس بیان چھ طویل تو وسیو بون کنتن فضیل بن عیاض رحمۃ اللہ علیہ ہن لاسٹ سیکنڈ ریزن پیرا چھو وقال الفضیل بن عیاض فرما ادرکت خیار الناس میں لبی رچ لوک کلہم اصحاب سنہ یا کلہم اصحاب سنہ اگر یہ جملہ استنافی بانو تم ساری سنت ول فرما فضیل بن عیاض رحمۃ اللہ تم ساری سنت ول ینہون عن اصحاب البدع تم اس بدعتین نشان اسے رکاواں تم اس بدعتین نش اسے رکاواں ون چھ مسئلہ بدعت گو کیا اہل حدیثس میانس بھائیس چھ یہ پریشانی یا غلط فہمی سہ صرف دپان یم لیدر بتہ کوڑ ترامہ منز یہ گو بدعتی امس ورائے چھن بیے کشیر منز بدعتی ژے گژھی پتہ آسن اکھ فکری بدعت چھ یمو لچھ واد ترامو کھوتہ زیادہ زہر آسان ژے چھی باسان وحدت الوجودک بدعت چھ اگر ژٕ کانٛہہ انسان وٕچھان ہُتہِ یہے تاہرِ ترٲمۍ ہیٚتھ ژے باسان یہِ تہِ چھِ وحدت الوجود تہٕ بیٚیہِ یہِ تاہرِ ترٲمۍ چھِ کُنُے بدعت ہُہ چھُ لا الہ الا اللہس پٮ۪ٹھ اٹیک یہِ چھُ زیادٕ کھۄتہٕ زیادٕ ژٕ دَپکھ أمِس حدیٖث شریٖف حظ چھی دٔچھنہِ اَتھٕ اوس دیُن کھوورِتھ اَتھ حظ چھُنہٕ گوٚژھ نہٕ پَتہ آسٕنۍ سڑکہِ پٮ۪ٹھ نہ حظ پَزِ نہٕ شو کَرُن یہِ چھُ اَتھ أکِس حدیٖث شریٖف کِس یا صدقہٕ کِس اَدبَس گوٚمُت خلاف ہُہ چھُ لا الہ الا اللہس دُشمن مگر مُصیٖبت چھُ یہِ کہِ اَسہِ چھِ صرف تحرِ سۭتۍ میادٕ ژۄکان یِہوٚے وجہ چھُ أسۍ چھِ تَتھ دَپان ہے نہ حظ یہِ چھَنہٕ قٲبلہِ قبوٗل باقٕے یِم زَن بٔڑۍ بٔڑۍ فِکری بِدعات یِم بَسا اوقات یا اکثر اوقات چھِ آسان اعتقٲدی بِدعات یہِ تھٲیزیو یاد فِکری بِدعات زَن اگر مےٚ تۄہہِ یِم زٕ ترٛےٚ مِثال ییٚتہِ نَس دِژ اَکھ یِم فِکِر دِژ دوٚپُن بہٕ ہَسا مانہٕ صوٗفی سَلفِیَت
یہ اکھ فکری بدعت بیاکھ دس مو تہ انکار حدیث فکر مگر سو تعویل یا ونو من جہت تعویل تعویل کے انداز انکار حدیث یہ فکری بدعت تریم ونو مو تہ زن عظمت صحابس پہ اٹیک گو یو زن نئی زمان کس جہالت مدلل یم بنو سو بیاکھ اکھ فکری یا علمی بدعت ون دو تہ یم ہمن تحر ترام لچھ واد تمو من پہ نیران یعنی یہ بیول وون زہر وون بہت اکس عالم سن پہ پہ سہ دپا من احدث بدعة احل الصیف فرمو یس تہ انسان بدعت ایجاد کران سہ الٹیمیٹلی واتان تت بدعتس پہ تلوار جائز قرار دنس تام سو مطلب کیا گو سہ پگہ یم زن تمس تم پلو نا سہ تم سند پلو تم سندس تر تھاٹس پہ کن تکسٹریمس پہ گھنے خطر آسان تیار اس لیے مے امید کہ یت مجھ کفایت یہ کیسا ون اللہ تعالیٰ دین اس سارے منہج سلف سمجھن توفیق بیے کر اللہ تعالیٰ خاتم تہ سارے ہند اتھ پہ سہ دین استقامت و آخر دعوانہ ان الحمد للہ رب العالمین. سخاء واروي أرضي ولوا